الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. الطيبين الطاهرين المعصومين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. صلوات پرِ بر محمد. اللهم صل على محمد وآل محمد. پروردگار عالمینس کُن چھُ شُکر بجانا، خداین دیُت توفیق یِمن ایام فاطمیہ سلام اللہ علیہا کٮ۪ن دۄہن منٛز تۄہہِ بُزرگوارن تہٕ عزیزن ہٕنٛدِس خدمتس منٛز حضرت زہرا سلام اللہ علیہا سٕنٛز زندگی متعلق کرو کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض۔ انشاءاللہ پننہِ باپتھ آسنم نصایح، تُہنٛدِ باپتھ آسن تذکرات۔ حضرت زہرا سلام اللہ علیہا سٕنٛز زندگی یۄس زن چھِ، یہِ چھےٚ کُل یتھ کائناتس منٛز ظٲہری بدُنیا یِنہٕ پتہٕ تا ییٚمہِ دُنیا منٛز نیرنس تانۍ 18 ؤری 75 دۄہ، 18 ؤری 75 دۄہ۔ 75 دۄہ چھِ واتان، یُس زن 13 جمادی الاول پتھ کُن گُزریو۔ 75 دۄہ چھِ واتان، یُس زن یِنہٕ وول جمعہ چھُ، 3 جمادی الثانی۔ اوٚتانۍ چھِ واتان 75۔ بزرگان دین، سٲنۍ بٔڑۍ بٔڑۍ فقہا مراجع چھِ ییٚمہِ کتھِ ہُنٛد اَسہِ تاکید کران۔ یِم چھِ ایام زہرا سلام اللہ علیہا 13 پٮ۪ٹھٕ تا 3 جمادی الثانیس تام۔ فرماوان، یِمن دۄہن گژھِ دِنۍ اہمیت۔ یِتھ پٲٹھۍ تُہۍ عاشورہس چھِو اہمیت دِوان، یِتھے پٲٹھۍ ٲسۍزیو حضرت زہرا سلام اللہ علیہا سٕنٛدِ وفات کٮ۪ن دۄہن اہمیت دِوان۔ حضرت زہرا سلام اللہ سُنٛد وفات چھُنہٕ عاشورہ کھۄتہٕ کم۔ یِتھ پٲٹھۍ تتھ چھِو تُہۍ اہمیت دِوان، یِتھے پٲٹھۍ ٲسۍزیو حضرت زہرا سلام اللہ سٕنٛدِ وفاتس اہمیت۔ یہِ معصومہ چھِ 11 امامن ہٕنٛز دٮ۪د، 11 امامن ہٕنٛز دٮ۪د۔ یِمن 18 ؤرین 75 دۄہن یا 18 ؤری 75 دۄہ، یُس أمۍ سانہِ باپتھ اکھ قانوٗنِ الہیچ سۄ نمایندگی کران کران سانہِ باپتھ روٗد، سُہ چھُ بہتریٖن اسوہ، سُہ چھِ بہتریٖن وتھ۔ اگر أسۍ سۄ پننٮ۪ن گرن منٛز پٲدٕ کرو، ییٚمہِ باپتھ أسۍ انتظار چھِ کران پننِس آغس تہٕ مولا امام زمان علیہ السلامس، سُہ آغہٕ تہِ چھُ ژھاران، مےٚ تہِ گژھن یار تہٕ یاور آسٕنۍ۔ أسۍ چھِ رہبرس انتظار کران، مگر سُہ رہبر تہِ چھُ پننٮ۪ن یاورن تہٕ انصارن ہُنٛد انتظار کران۔ تِم ہٮ۪کن نہٕ توٚتانٮ۪تھ بٔنِتھ سانٮ۪ن گرن منٛز، یوٚتانۍ نہٕ سانٮ۪ن ماجن بیٚنٮ۪ن زینبی کردار گرس منٛز پٲدٕ گژھِ، زہرا سُنٛد کردار پٲدٕ گژھِ، ادٕ ہیٚکہِ سُہ حسینی ہی بچن تربیت کٔرِتھ۔ کیازِ تربیتٕے چھُ سُہ اکھ بوٚڑ بارٕ مقام، یۄس زن ذمہٕ دٲری چھِ سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن۔ تمہِ پتہٕ چھِ سرپرستی، یُس زن خانوادُک گرُک سرپرست آسہِ۔ گۄڈٕنیُک دٲنِشگاہ چھےٚ ماجہِ ہٕنٛز کۄچھ، یتھ کۄچھِ منٛز أمِس بچس چھِ تربیت کران۔ اگر اتٮ۪تھ تربیت سیوٚد گٔیہِ، یہِ ہیٚکہِ عرشس تام وٲتِتھ، یہِ ہیٚکہِ فلکن ملائکن سۭتۍ پرواز کٔرِتھ۔ اگر اتٮ۪تھ ماجہِ ہٕنٛزِ کۄچھِ منٛز تربیت سیوٚد گٔیہِ نہٕ، یہِ ہیٚکہِ جہنمہٕ کِس سٔتمِس طبقس منٛز دٲخل گٔژھِتھ۔ گوٚو، ضروٗرت چھےٚ تربیتٕچ۔ ییٚمہِ باپتھ آقا چھُ انتظار کران، مےٚ گٔژھۍ تِم یاور، تِم انصار، یِمن زن امام حسینس ہی انصار تہٕ اصحاب۔ ییٚتٮ۪تھ امام حسینس ہیوٗ، علیہ السلامس ہیوٗ امام فخر کرِ، دپہِ، نہ میٖلۍ میٲنِس بٔڈِ بابس، نہ میٲنِس بابس، نہ میٲنِس بٲیِس تِتھۍ صحابی یِتھۍ مےٚ حسینس میٖلۍ۔ پتہٕ گٔے تِمے 72 نفر تیار، ییٚمہِ سۭتۍ آقا مولا امام حسینن قیام کوٚر۔ اگر امام حسن مجتبیٰ ہس تہِ تِم یاور آسن، سُہ تہِ کرِ۔ علی مرتضیٰ ہس تہِ آسن تِم یاور، سُہ تہِ کرِ۔ علی مرتضیٰ ہس ہیوٗ امام، شیرِ خدایس ہیوٗ امام، 14 ؤرین پیوس غار بِہُن گرس منٛز۔ صرف امہِ سببہٕ یاور تہٕ انصار ٲسۍ نہٕ، یاورٕے ٲسۍ نہٕ۔ ییٚتٮ۪تھ امیر المومنین علی ابن ابی طالب علیہ السلام نہج البلاغس منٛز فرمایہِ، وفی العین قضا وفی الحلق شجا۔ یِمن 14 ؤرین اوس أڈجہِ پھوٚل ۂٹِس پٮ۪ٹھ، نہ اوس ہٮ۪کان ہیوٚر کھٲلِتھ، نہ اوس ہٮ۪کان بۄن وٲلِتھ۔ یِمن 14 ؤرین اوسُم کوٚنٛڈ أچھ منٛز، یہِ کوٚنٛڈ تہِ اوس نہٕ ہٮ۪کان کٔڑِتھ، کیازِ یاورٕے ٲسِم نہٕ، انصارٕے ٲسِم نہٕ، یِم مےٚ مدد تہٕ یٲری کرن۔ توے چھُ تمنا کران، دپان، کاش مےٚ آسہِ ہے بوے زِندٕ، جعفر طیار علیہ السلام، بیٚیہِ گوٚژھُم چچہِ باب حضرت حمزہ زِندٕ آسُن۔ پتہٕ ونہٕ ہا بہٕ امیر المومنین کس چھِ ونان۔ مگر یِم یاور چھِ، بہٕ چھُس خاموش۔ تُہۍ کٔرِو انداز، کِتھ پٲٹھۍ چھِ امیر المومنین پنٕنۍ مظلومیت بیان کران۔ حالانکہ اتھ بحثس منٛز گژھٕ نہٕ۔ یہِ کوٚرُم صرف بطور مقدمہٕ۔ زہرا سلام اللہ علیہا سٕنٛز سۄ زندگی، یۄس زن 18 ؤرِش 75 دۄہ یا 18 ؤرِش 55 دۄہ۔ حالانکہ یِم چھِ سٲری ایام حضرت زہرا سلام اللہ علیہا سٕنٛدۍ۔ ییٚمہِ زہران کینٛہہ نموٗنہٕ ترٛٲوۍ۔ گۄڈٕنیُکُے نموٗنہٕ ہووُن، ییٚمہِ ساتہٕ یتھ دُنیاہس منٛز قدم ترٛایہِ، پتہٕ اکھ زندگی ہُنٛد اکھ زمانہ چھُ شروع گژھان۔ یہِ کوٗر کِتھ پٲٹھۍ گژھِ پننِس مٲلِس ماجہِ سۭتۍ ماے تہٕ محبت بٲگراوٕنۍ؟ یہِ چھےٚ کورِ ذِمہٕ دٲری۔ یُتھ پننِس مٲلِس ماجہِ موج گژھِ مٔشِتھ، أمِس چھِ ماجہِ ہٕنٛز اکھ ذِمہٕ دٲری سۄ نِباوٕنۍ أمِس کورِ مٲلِس ماجہِ سۭتۍ۔ ییٚتٮ۪تھ پیغمبر خدا صلی اللہ علیہ وآلہ چھُ پیغمبر، اکھ لقب دیُتُن جناب فاطمہ زہراہس، ام ابیہا۔ ام چھِ ونان عربیس منٛز ماجہِ، یعنی پننِس بابہٕ سٕنٛز دٮ۪د۔ یِتھ پٲٹھۍ دٮ۪د چھےٚ پننٮ۪ن اولادن ماے تہٕ محبت کران، یِتھے پٲٹھۍ ٲس زہرائے مرضیہ پننِس مٲلِس تہٕ ماجہِ سۭتۍ ماے تہٕ محبت پیش کران۔ توے دیُت اکھ لقب پیغمبرن ام ابیہا۔ حالانکہ بیٛاکھ علت تہِ چھِ، یہِ چھِ اکھ علت۔ دوٚیِم پہلو ہوو جناب زہرا سلام اللہ علیہا، وۄنۍ ییٚمہِ ساتہٕ یہِ کوٗر بالغ گژھِ، أمۍ سٕنٛدِ باپتھ چھُ شوہر مقرر یِوان کرنہٕ، یتھ أسۍ ونان چھِ عقد۔ یہِ عقد آو أمِس کرنہٕ امیر المومنین علی ابن ابی طالبس۔ گوٚو بیٛاکھ زندگی ہُنٛد دور شروع، یتھ أسۍ ونان چھِ شریک حیات۔ زندگی منٛز اکھ حصہٕ زندگی ہُنٛد۔ ہمسر چھِ زندگی منٛز اکھ حصہٕ أمِس مردٕ سُنٛد۔ أمِس زنانہِ چھُ اکھ حصہٕ زندگی ہُنٛد شوہر۔ زہرا چھِ اَسہِ ہاوان شوہر دٲری۔ اگر سانہِ ماجہِ بیٚنہِ کورِ یہِ شوہر دٲری زہرا سٕنٛز فِکرِ ترِ، مُمکِنٕے چھُنہٕ سانٮ۪ن گرن منٛز آسہِ نیاے، مُمکِنٕے چھُنہٕ سانٮ۪ن گرن منٛز آسہِ فتنہٕ، مُمکِنٕے چھُنہٕ سانٮ۪ن گرن منٛز آسہِ سۄ تانہٕ بٲزی، یِم زن وٕنکیٚنس أسۍ لبنہٕ چھِ یِوان۔ کالہٕ چھِ کران خانٛدر، صُبحس چھِ آسان الحمدللہ تٔمۍ لیٚج تھٲومٕژ الگ۔ کاش اگر زہرا سٕنٛز زندگی سرِ ہے، سُہ وٕچھِ ہے مےٚ کۄس ذِمہٕ دٲری چھِ پننِس شوہر سٕنٛز۔ شوہر تہِ زانہِ ہے مےٚ کۄس ذِمہٕ دٲری چھِ امیر المومنین سٕنٛدِ ادب، یُس زن امیر المومنین پننِس عیالس سۭتۍ چھُ ماے محبت۔ یہِ چھُ بیٛاکھ پہلو زندگی ہُنٛد زہرا سُنٛد۔ بیٛاکھ پہلو چھُ، ییٚمہِ ساتہٕ وۄنۍ خۄدایَن پھُلَے دِژ، اولاد دِتۍ، أمِس ماجہِ کۭژاہ ضروٗرت چھےٚ یِمن بچن تربیت کرُن۔ زہرا سلام اللہ علیہا دِتۍ 18 ؤرشہِ تام پانٛژھ اولاد یتھ کٲینات کٮ۪ن مخلوقات، پانٛژھ اولاد۔ حالات ژور چھِ زِندٕ، اکھ آو شہیٖد کرنہٕ، سُہ تہِ لوٚگ ولایتس چھپہِ۔ ولایتِ زہران ہو ولایت، امہِ ولایتہٕ باپتھ دیُتُن پنُن زُو تہِ، امہِ ولایتہٕ باپتھ دیُتُن پنُن اکھ اولاد تہِ گۄڈٕ۔ حتیٰ اولاد تہِ گٔے پتہٕ ولایتسٕے فدا، مگر ظٲہرن یوٚتام زہرا زِندٕ ٲس، زہران دوٚپ، بہٕ کرٕ، گۄڈٕنِچ شہیٖدہ چھِ تٲریٖخس منٛز یُس زن ولایتس قربان کوٚرُن پنُن پان، سۄ چھےٚ جناب فاطمہ زہرا سلام اللہ علیہا۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ زہرا مرثین ہو تربیت، بچن کِژھ تربیت گژھِ گژھٕنۍ۔ امام حسن مجتبیٰ ہس ہیوٗ امام، امام حسین علیہ السلامس ہیوٗ امام۔ تُہۍ دٔپِو، نہ حظ، یِم ٲسۍ تِم معصوم۔ گوٚو ٹھیٖک۔ یِم ہسا کٔرۍ خۄداوندِ کریٖمن پانے ہسا، یِمن ہسا کٔر تربیت۔ مگر زینب کبریٰ چھَنہٕ ژےٚ تہٕ مےٚ ہِش، سۄ تہِ چھَنہ غیر معصوم، سۄ ما چھِ تیُتھ معصوم یُس زن امام حسین چھُ، یُتھ امام حسن چھُ۔ یُس زہرا پانہٕ معصوم چھِ، تِژھ چھَنہٕ زینب کبریٰ معصوم۔ معصوم چھےٚ، مگر عصمتس چھِ فرق، معصومس چھِ فرق۔ ہُہ چھُ پرٛٮ۪تھ رِجسہٕ نِش۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللهم صل على محمد وآل محمد۔ مگر زہرا مرثین کٔر تِتھ پٲٹھۍ یِمن کورٮ۪ن تربیت، ییٚمہِ کورِ تمام شریکت الحسین، امامت شریک بنے۔ تُہۍ کٔرِو انداز، یِژھ گٔے تربیت اتھ گرس منٛز۔ زینب کبریٰ یۄس زن شریک حسین بنے، ییٚمۍ زن ولایتس دفاع کوٚر، امامتس دفاع کوٚر۔ کینٛژِ لٹہِ چھُ تٲریٖخ لیکھان، امام زین العابدینس آیہِ مارنہِ۔ ابن زیاد یزیدن دیُت حکم مٲرِو، مگر دفاع کرن واجِنۍ چھےٚ زینب کبریٰ۔ تٔمۍ ہوو امامتس کِتھ پٲٹھۍ چھِ دفاع کران۔ تٔمۍ ترٛایہِ پننہِ دۄشوے بازو یِمن، دوٚپنس، گۄڈٕ ژٹہٕ میون سر یزیدا، ادٕ ہٮ۪ککھ ژٕ امامس اتھٕ لٲگِتھ۔ ابن زیادن تیٖتۍ طعنہٕ دِتِن ابن زیادن زینب کبریٰس، مگر زینب کبریٰ درٛایہِ نہٕ پننہِ تمہِ محور نِش یُس زن محور اسلام اوس، محور اخلاق پیغمبر ٲس، تمہِ محور نٮ۪بر درٛایہِ نہٕ جناب زینب کبریٰ۔ حتیٰ تٲریٖخ ییٚلہِ أسۍ وٕچھان چھِ، کینٛژِ لٹہِ گوٚو یزید ابن زیاد علیہ اللعنہ یُتھ شرارتہٕ ہیوٚت ملعون، مُخالف ہٮ۪تھ گوٚو جناب زینبس۔ مگر زینب تھارے، زینب چھِ تِتھَے پٲٹھۍ تَمے ادبہٕ سان یُس مٲلۍ ماجہِ ادب چھُس یاد دیُتمُت۔ فحش دیُت نہٕ جناب زینبن، بد کلام کوٚرُن نہٕ، بلکہِ قرآن تہٕ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم، سیرت زہرا سۭتۍ تہِ دیُتُن جواب یزیدس۔ ترٛیٚیہِ لٹہِ ووٚتھ یزید ابن زیاد حملہٕ کرنہِ جناب زینب کبریٰس، مگر زینبس گوٚو نہٕ کانٛہہ۔ دوٚپُن، اسہِ چھِ رسالت، اسہِ چھِ سٲنِس گرس منٛز امامت، اسہِ پزِ نہٕ نہ تِم طعنہٕ۔ ییٚتٮ۪تھ اکھ انسان چھُ صبرٕ نِش بے صبر گژھان، توے چھُ علماء لیکھان، صبرن دیُت صدا، خدایا، وۄنۍ گوس بہٕ تہِ بے صبر جناب زینب سٕنٛدِ صبرٕ نِش۔ تُہۍ کٔرِو انداز، یہِ کۄس کوٗرا؟ یہِ کمہِ کورِ کٔر أمِس تربیت؟ یہِ چھےٚ زہرا سٕنٛز سۄ تربیت، ییٚمۍ تربیتن تمام کٲینات جناب زینبس سلام کرنہٕ خٲطرٕ مجبوٗر کوٚر، خواہ سُہ سِکھ ٲسِن، خواہ سُہ ہیوٚنٛد ٲسِن، خواہ سُہ مُسلمان ٲسِن، خواہ سُہ مومِن ٲسِن، خواہ سُہ غیر مومِن ٲسِن۔ ییٚمہِ ساتہٕ ماہِ محرم چھُ واتان، اولِ محرمہٕ پٮ۪ٹھَے چھِ زینب کبریٰ سلام اللہ سٕنٛز تَتھ پیغامس، تَتھ غیرتس، تَتھ اخلاقس، تَتھ سیرتس تمام انسٲنیت دۄہس راتس آسان سلام پیش کران۔ کُنہِ جایہِ کٔرِو أکِس جایہِ تُہۍ ثٲبت، زینب کبریٰ سلام اللہ علیہن چھِ محورِ امامت نٮ۪بر، محورِ پیغمبر نٮ۪بر کُنہِ جایہِ کلام کوٚرمُت۔ حتیٰ تیٖتۍ أنِکھ مُصیٖبت زینب کبریٰ سلام اللہ ہس، ییٚتٮ۪تھ أکِس مردٕ سُنٛد طاقت چھُنہٕ صبر کرُن، مگر تتٮ۪تھ تہِ کٔر زینب کبریٰ سلام اللہ ہن سۄ اسیری قبول، تٲزیانہٕ کٔرِن قبول، ولہٕ زنجیٖر کٔرِن قبول، مگر تتٮ۪تھ تہِ کوٚرُن پننِس بابس امیر المومنین علی ابن ابی طالب سٕنٛز نمایندگی، تتٮ۪تھ تہِ کٔرٕن زہرائے مرضیہ سٕنٛز نمایندگی، تتٮ۪تھ تہِ کٔرٕن پننِس بٔڈِ بابس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ تمہِ کردارٕچ نمونگی۔ تمام کائنات پیٚیہِ پتھر۔ سبحان اللہ، یہِ کیُتھ کردارا، یہِ کِژھ تربیتھا چھِ زینب کبریٰ سلام اللہ علیہا آمٕژ تربیت کرنہٕ، ییٚمہِ سۭتۍ دُنیا ہِلروو، یۄس زن بنی امیو ظلم و ستمٕچ حکومت کٔر۔ کینٛژو خطباتو لرزو یزیدی دربار۔ شامچہِ محفل گٔے تبدیل، خوشی ہٕنٛز محفل گٔے تبدیل مصیبتس منٛز۔ ییٚمہِ ساتہٕ بوزان ٲسۍ زینب کبریٰ سلام اللہ سُنٛد سُہ اخلاق، سُہ کردار، پتہٕ اوسُکھ تران فِکرِ، یہِ کمہِ خاندانٕچ کوٗر چھِ؟ حتیٰ بعضے تٲریٖخو چھُ لیوٚکھمُت، کینٛہہ صحابی یِمو زن کوفس منٛز، یِم زن 4 ؤری 9 رٮ۪تھ تہٕ 11 دۄہن امیر المومنینن ظٲہری حکومت کٔر، یِم زن کوفہٕ مسجدِ منٛز خطبہٕ ٲسِن پٔرمٕتۍ، صحابیو ٲسۍ کینٛژو یِم خطبات بوٗزمٕتۍ۔ ییٚمہِ ساتہٕ وۄنۍ امیر المومنینن وفات کوٚر، یِمو صحابیو منٛز اوس اکھ بُزرگ واریاہ زِندٕ، چشمن اوسُس گاش تھوٚومُت۔ پتہٕ ییٚمہِ ساتہٕ زینب کبریٰ سلام اللہ علیہا بابنہِ شہادت پتہٕ 20 وُہٕرۍ گوٚو کربلا پیش۔ یعنی زینب کبریٰ ٲس مٲلِس سۭتۍ 20 ؤری برونٛہہ أتھۍ کوفس منٛز تفسیٖرِ قرآن ونان، احکامِ الہی ٲس کوفہٕ چٮ۪ن زنانن یاد دِوان۔ وۄنۍ ییٚمہِ ساتہٕ 20 وُہٕرۍ امیر المومنین سٕنٛز شہادت پتہٕ گوٚو کربلا واقعہ 20 وُہٕرۍ، یِہوٚے زینب کبریٰ آیہِ رِدا روٚستُے واتناونس کوفہٕ بازارس۔ پتہٕ ییٚمہِ ساتہٕ تِمو کوٗفیو، أڑۍ چھِ کنہِ لایان، أڑۍ چھِ سوٗر لایان، أڑۍ چھِ نار لایان، أڑۍ چھِ پامہٕ دِوان، زینب کبریٰ کٔر بازرس منٛز استاد۔ أمِس پیوٚو سورُے سُہ منظر یاد، ییٚمہِ ساتہٕ بہٕ بابنِس وقتس منٛز ییٚتٮ۪تھ ٲسٕس، مےٚ کوتاہ ٲسۍ عزت تہٕ مقام کران۔ مےٚ کِتھ پٲٹھۍ ٲسۍ دٔچھِنۍ کھووٕرۍ پردٕ پوشی کٔرِتھ بازر نیران، مگر وٕنکیٚنس چھَم نہٕ سر ژادر، وٕنکیٚنس چھُنہٕ کانٛہہ حٲمی تہٕ مددگار، بلکہِ اذیت آزار چھِ کران۔ خطبہٕ کوٚر جناب زینب کبریٰ سلام علیہا، یو کوفہٕ کیو مکارو، وۄنۍ چھُوا أچھ پھیرِ ترٛاوان؟ تۄہے مٲرِوکھ نا، تۄہے أنِو نا دعوت کٔرِتھ۔ کوٚر جناب زینبن یہِ خطبہٕ پیش۔ اکھ صحابی چھُ امیر المومنین علی ابن ابی طالب، أمِس چھُ چشمن گاش، أمِس گٔے آواز کنن تل، یہِ چھُ أکِس بیٚیِس ونان، ہے، امیر المومنین چھا زِندٕ گوٚمُت؟ تُہۍ کٔرِو انداز۔ دوٚپہس، کیازِ؟ مےٚ چھِ امیر المومنین سٕنٛز تِم کلام چھِ کنن منٛز گژھان، آواز چھِ یِوان۔ اکھ آو ووٚتھُس، یہِ چھُنہٕ امیر المومنین، بلکہِ یہِ چھےٚ تسٕنٛز کوٗر، یَس ناو چھُ علیا مکرم زینب کبریٰ سلام اللہ۔ صلواتہ پٔرِو۔ یہِ چھُ تمنا کران، خدایا، بہٕ تہِ وٕچھٕ ہن زانٛہہ زینب کبریٰ کۄس گٔے۔ بہٕ تہِ وٕچھٕ ہا، بہٕ کرٕ ہا آز بیٚیہِ اکھ دیٖدار امیر المومنین سُنٛد۔ کیازِ؟ الفاظ، ادب، فصاحت، بلاغت چھِ برابر سۄے امیر المومنین سُنٛد کلام نمایندگی کران۔ یہِ ووتُس بیٛاکھ، دوٚپُس، شُکر کر خدایَن چھے نہٕ چشمہٕ دِژمٕژ، خدایَن چھے گاش دیُتمُت، خبر کیٛازِ۔ دوٚپنَس، اگر ژٕ وٕچھِ ہاکھ وٕنکیٚن حال، ژٕ ہٮ۪کہٕ ہاکھ نہٕ برداشت کٔرِتھ زینب کبریٰ سُنٛد، یَتھ حالَس منٛز چھُ یہِ خطبہٕ پَران۔ کیٛازِ ژےٚ نہ چھے نہٕ پتہ، وٕنکیٚنَس نہ چھَنہٕ زینبَس ژادر، وٕنکیٚنَس نہ چھُنہٕ حٲمی، بلکہِ وٕنکیٚنَس چھُ کوٗفی اذیت آزار۔ تَمہِ پتہٕ تہِ درٛایہِ نہٕ پیغمبر سٕنٛدِ محور نٮ۪بر جناب زینب کبریٰ سلام۔ یہِ گٔے سُہ ادب یُس زن زہران پننٮ۪ن کورٮ۪ن یاد اوس۔ یہِ چھُ تربیت، یہِ چھےٚ سانٮ۪ن ماجٮ۪ن پننٮ۪ن کورٮ۪ن تربیت۔ ترٛیٚیِم پہلو یُس زن چھُ، یۄس زن أسۍ اکھ خانوادٕ ییٚلہِ تشکیٖل چھِ دِوان، اتھ چھِ ضروٗرت اکھ أکِس سۭتۍ شریٖکہِ حیاتس منٛز اکھ أکِس مدد تہٕ یٲری۔ رٮ۪وایتن منٛز چھُ آمُت، ییٚمہِ ساتہٕ زہرائے مرضیہ سلام اللہ علیہا آو عقد کرنہٕ جناب امیر المومنین علی ابن ابی طالب علیہ السلامس، کالہٕ گٔے شوہر سُنٛد گرٕ، صبح پھوٚل، پیغمبر درٛاو نٮ۪ماز پٔرِتھ، سیوٚدُے گوٚو جناب زہرا سُنٛد گرٕ۔ اکھ کمرٕ منٛز، زیادٕ بٔڑۍ مکان ٲسۍ نہٕ کینٛہہ، 10 پوٗرۍ مکان ٲسۍ نہٕ کینٛہہ، 10 12 کمرٕ، اکھ کمرٕ ٲس جناب امیر المومنین علی ابن ابی طالب زہراس۔ پتہٕ ییٚلہِ مہمان یِیہِ، منٛزٕ ٲسۍ پردٕ ترٛاوان۔ پتہٕ ٲسۍ امیر المومنین مہمانس سۭتۍ بیٚہوان، زہرا ٲس اپٲرۍ کُن پردس پٔتۍ کِنۍ روزان۔ پیغمبر خدا صلی اللہ علیہ وسلم اوس محرم۔ پیغمبر ییٚلہِ تہِ گژھِ ہے زہرا سُنٛد گرٕ، کم سے کم ترٛیٚیہِ لٹہِ اوس کران، "السلام علیکم یا اہل بیت نبوہ، السلام علیکم یا اہل بیت نبوہ، السلام علیکم یا اہل بیت نبوہ۔" ترٛیٚیہِ لٹہِ ییٚلہِ پیغمبر اجازت اوس منٛگان، زہرا ٲس دپان، "بابا، بہٕ دِمے سا زُو، اَن سا تشریف۔" مگر امہِ ساتہٕ اوس تازٕ، کالہٕ گٔے مہرِنۍ صُبحٲے۔ ییٚمہِ ساتہٕ جناب پیغمبرن دکل باب کوٚر، امیر المومنین آو دَوان، وُچھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ووٚنُس، "ابو الحسن، بابا، تُہۍ أنِو تشریف۔" أمہِ پیغمبرن اوٚن تشریف، بیوٗٹھ۔ دوٚپنس، "امیر المومنین، مےٚ وَن سا، کِژھ لوٚبتھن ژےٚ پنُن ہمسر، کیُتھ لوٚبتھن پنُن عیال؟" گۄڈٕنِکے چھُ امیر المومنین سُنٛد جواب وُچھِو۔ امیر المومنین چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہترین مددگار فاطمہ زہرا سلام اللہ علیہا، امیر المومنین خداے سٕنٛز عبادت کرنس منٛز بہترین مونِس تہٕ مددگار امیر المومنین علی ابن ابی طالب۔ اللهم صل على محمد وآل محمد۔ زہرا کتہِ؟ زہرا چھِ أنٛدرٕ کنہِ۔ تَلہٕ سا زہراہَس کر آلو۔ زہرا سلام اللہ علیہا آیہِ، بابس آو، زہرا آیہِ دوان دوان۔ السلام علیک یا ابتا، بابا سلام ٲسِتھ ژےٚ پٮ۪ٹھ۔ دوٚپنَس، وعلیکم، گوٚبُر بیٚہہ سا پتہٕ۔ امیر المومنین کوٚر حیا، یہِ درٛاو پتھ پتھ۔ دوٚپنَس، کوریا وَن سا، کیُتھ لوٚبتھن ژےٚ پنُن شوہر؟ زہرا سُنٛد جواب چھُ، بابا سورُے وجوٗد امیر المومنین فاطمہ زہراہس مدد تہٕ یٲری کران خداے سٕنٛز عبادت کرنس منٛز۔ اللهم صل على محمد وآل محمد۔ أتھۍ چھِ ونان ہم کفو، ہم فکر، ہم ادب، ہم ایمان۔ توے چھُ سٲنِس فقہس منٛز ییٚمہِ ساتہٕ تہِ عقد آسو کورِ کران، یِم گژھن ہم کفو آسٕنۍ۔ یِمو منٛز چھُ اکھ شرط، یِم گژھن ہی ایٖمانس منٛز آسٕنۍ، یِم گژھن عملہِ منٛز آسٕنۍ، یِم گژھن ادبس منٛز آسٕنۍ، یِم گژھن اعتقادس منٛز ہی آسٕنۍ۔ تُہۍ وٕچھِو، یُسُے جواب امیر المومنینن عرض کوٚر، سُے جواب کوٚر جناب فاطمہ زہرا سلام اللہ۔ وۄنۍ ییٚمہِ ساتہٕ فرمونس، ابو الحسن، یہِ سا یور، آو امیر المومنین علی ابن ابی طالب، دُشوے زہرا تہِ تہٕ امیر المومنین علی ابن ابی طالب، دُشوے تھوو تشریف۔ پیغمبرن فرموو، آبہٕ گِلاسہٕ أنِو۔ آبہٕ گِلاسہٕ أنۍ، کینٛہہ آیہِ پرِ پیغمبرن، امیر المومنینس تہِ چھٔچِن، أڑ آبہٕ ہنا، أڑ ہنا زہراہس، أڑ دوٚپنکھ چیٚیِو۔ اللہ، یہِ چھُ پننہِ جایہِ، اتھ بحثس منٛز گژھٕ نہٕ۔ امہِ پتہٕ فرمووُکھ، گوٚبُر، تۄہہِ چھِ وۄنۍ نوٚو اکھ زندگی تشکیل دِنۍ۔ تۄہہِ چھُ نوٚو اکھ خانواد تشکیل دیُن، لۄکُٹ مۄکُٹ اکھ حکوٗمتُک گرٕ۔ اہن سا بابا۔ دوٚپنکھ، وۄنۍ دِمہٕ بہٕ تۄہہِ، تُہۍ چھُو مےٚ پٮ۪ٹھ وجدانن چھُو تُہۍ میٲنِس فٲصلس پٮ۪ٹھ، اگر بہٕ تۄہہِ فٲصلہٕ کرٕ۔ امیر المومنین علی ابن ابی طالب علیہ السلام فرض، یا رسول اللہ، چانہِ کھۄتہٕ کُس؟ یِتھ پٲٹھۍ ژےٚ بہتر باسہِ، تی کٔرِو، تُہۍ فرمٲیِو۔ زہران تہِ کوٚر عرض، بابا، چانہِ کھۄتہٕ کُس؟ دوٚپنکھ، بہٕ دِمہٕ تۄہہِ کٲم بٲگرٲوِتھ۔ گرِچ کٲم، یۄس زن أنٛدرِم کٲم گٔے، یہِ گٔے فاطمہ زہرا سلام اللہ علیہا انجام۔ یۄس زن گرٕ نٮ۪بر کٲم آسہِ آسان، سۄ گٔے مولائے متقیان امیر المومنین علی ابن ابی طالب علیہ السلام۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ سنتِ پیغمبر، سنتِ فاطمہ زہرا سلام۔ یہِ چھُ سانٮ۪ن ماجن۔ بہٕ وَنہٕ نہٕ ماجن چھُ سانہِ باپتھ بتہٕ رَنُن وٲجِب، سانہِ باپتھ چاے کَرٕنۍ وٲجِب، سانہِ باپتھ کانٛگرِ نارٕ گوٚگ بَرُن وٲجِب، وٲجِب چھُنہٕ۔ مگر یہِ چھُ یِمن سنتِ فاطمہ زہرا سلام اللہ علیہا۔ یہِ چھُ پیغمبرن یہِ سیرت ہیٚچھنٲومٕژ۔ أتھۍ سا کوریا، ژےٚ گٔیے أنٛدرِم کٲم، نیٚبرِم کٲم گٔیہِ مردن۔ یِہوٚے سنت روٗد تَنہٕ پٮ۪ٹھ پکان۔ أسۍ چھِ مرد نیٚبرِم کٲم کران، زنانہٕ چھِ گرٕچ کٲم کران۔ یِمن چھےٚ ذمہٕ دٲری ہم گرچہِ کامہِ ہٕنٛز، یہِ چھُ سنتِ جناب فاطمہ زہرا سلام، یتھ پٮ۪ٹھ سانہِ ماجہِ بیٚنہِ کورِ الحمدللہ بہتریٖن طریٖقس منٛز چھِ عمل تہِ انجام دِوان، حتیٰ بلکہِ اسہِ مردن چھِ یِم نیٚبرِمٮ۪ن کامٮ۪ن منٛز تہِ مدد تہٕ یٲری۔ مگر اسہِ تہِ پزِ انصاف دیُن، یِمن ماجن بیٚنٮ۪ن کورٮ۪ن سۭتۍ پزِ انصاف دیُن۔ کیازِ ییٚمہِ ساتہٕ یہِ پرٛٮ۪تھ ساتہٕ اسہِ ہمراہ ٲس، کُنہِ ساتہٕ آسہِ أمِس تہِ گرس منٛز کامہِ ہُنٛد سخت دباو۔ اگر بہٕ یَلَے آسہٕ، مےٚ تہِ پزِ پننِس ہمسرِ مدد تہٕ یٲری، مگر أسۍ چھِنہٕ تہِ یٲری کرنہٕ خٲطرٕ تیار۔ آ، وۄنۍ چھا زنان کامہِ یی کرنہِ؟ اگر کُنہِ ساتہٕ بانہٕ ژور ٲسۍ، یہِ لٔج بچس سۭتۍ، یا أمِس اوس ڈُوَن پھش دِنٕے، بہٕ چھُس دَپان، بہٕ ہٮ۪کہٕ نہٕ تُلتھٕے لَسہٕ، وۄنۍ چھا مےٚ ڈُونٕے یوت بَرُن؟ ہا، وۄنۍ چھا مےٚ بانہٕ، یہِ چھُنہٕ عیب، چھُنہٕ۔ یہِ چھُ سیٖرتِ مولائے متقیان امیر المومنین علی ابن ابی طالب۔ تُہۍ پٔرِو تٲریٖخِ امیر المومنین علی ابن ابی طالب۔ ییٚمہِ ساتہٕ زہراہس خۄدایَن یِم اولاد عطا کٔرۍ، گاہے ٲس پٮ۪وان گرٛٹہٕ پھِرُن، اوٹ پیوٚن، گاہے ٲس آسان بچن سۭتۍ۔ پتہٕ اوس گاہے آسان اتھ کمرس ڈُوَن پھش دِنہِ۔ رٮ۪وایتن منٛز آمُت، امیر المومنین اوس پانے لژھُل تُلان تہٕ اتھ کمرس اوس پھش لژھِ نہ، دپان اوس، "زہراہس چھُ یپٲرۍ اتھٕ بنٛد، وَلہٕ یہِ کامہِ ہن کرٕ بہٕ۔" حتیٰ بعضے رٮ۪وایتن منٛز آمُت، ییٚمہِ ساتہٕ کُنہِ ساتہٕ اوس زہرا آسان بچن سۭتۍ، سیُن اوس آسان، یہِ دالہِ رژھِن ٲس آسان شیہرنَے۔ امیر المومنین دپان، "زہرا دِژ أمۍ، وَلہٕ بہٕ چھُس بِہِتھٕے، وَلہٕ بہٕ روزے مدد تہٕ یٲری، ژٕ تہٕ بہٕ کرو نہٕ یہِ۔" کاش اَسہِ ترے فِکرِ، امیر المومنین کِتھ پٲٹھۍ چھُ ہیٚچھناوان زندگی ہٕنٛدۍ اصوٗل، زہرا کِتھ پٲٹھۍ چھِ ہیٚچھناوان پننِس شوہر سٕنٛز فرمان بردٲری۔ کوٗشِش کٔرِو، ساروی کھۄتہٕ خۄشحال تریٖن گرٕ کٲیناتُک چھُ جناب زہرا سُنٛد خۄشحال گرٕ۔ یُتھ خۄشحال گرا چھُنہٕ کٲیناتَس منٛز نظرِ گژھان۔ سُہ ماے، سُہ محبت، سُہ سیٖرت، سُہ ادب، اکھ أکۍ سٕنٛدِ کھۄتہٕ فداکٲری، جان فِشٲری، یِم چیٖز گٔژھۍ سانٮ۪ن گرن منٛز۔ اکثر چھُ سانٮ۪ن گرن منٛز نیاے، اکثر چھُ سانٮ۪ن گرن منٛز فِتنہٕ، اکثر چھُ سانٮ۪ن گرن منٛز بدظنی، کیازِ سُہ ماے تہٕ محبت زہرا سٕنٛز سیٖرت چھنہٕ سانٮ۪ن گرن منٛز نظرِ گژھان۔ سُہ ادب چھُنہٕ سانٮ۪ن گرن منٛز نظرِ گژھان یُس زن زہرا یژھان ٲس۔ تِمنٕے گرن منٛز نیرن ولی اللہ، تِمنٕے گرن منٛز نیرن یاور تہٕ انصار امام زمانہٕ سۭتۍ، یِمن گرن منٛز زہرا سٕنٛز سیٖرت ٲس۔ یۄس کورِ صحیح تربیت آسہِ، سۄے ہیٚکہِ پتہٕ دیندٲری ہٕنٛز تربیت کٔرِتھ۔ ییٚمہِ ساتہٕ أمِس ماجہِ تربیت، کورِ تربیت آسہِ، یہِ ہیٚکہِ پتہٕ بچس تربیت۔ اگر مثلاً چوٗلہٕ ہتھ چھُ ییٚتہِ، چوٗلہٕ ہتس منٛز چھِ 100 ماجہِ، مثلاً 100 بچن دِیہِ یہِ تربیت، گوٚو یہِ جامعہ بنہِ، 100 لُکھ بنہِ دیندار۔ یِمے بنن پگاہ یاور تہٕ انصار پننِس آغس تہٕ مولا امام زمان علیہ۔ صلواتہ پرِ برباد۔ أسۍ سٲری چھِ وٕنکیٚنس دعویٰ کران، آغا ووٚنمے حض جان، اگر ژٕ نیرکھ، أسۍ حض وَندوے زُو۔ یہِ چھِنہٕ أسۍ عملہِ سۭتۍ وَنان، یہِ چھِ أسۍ زیٚوِ سۭتۍ وَنان، یہِ چھُنہٕ ہَٹہِ بۄن وَسان۔ حتیٰ اگر أسۍ تٲریٖخ امامان پَرو، اہلِ بیتن ہٕنٛز تٲریٖخ، حضرت امام جعفر صادق علیہ السلام سٕنٛدِس زمانس منٛز آو سہل ابن حسن خراسانی رضوان اللہ تعالیٰ علیہ۔ کیازِ ییٚلہِ بنی امیو ظلم ستم کوٚر، تاراج کوٚرُکھ گۄڈٕنِکے ؤری یزید علیہ اللعنہ والعذاب، گۄڈٕنِکے ؤری کوٚرُن امام حسین شہید۔ زہرا سٕنٛز کورِ نِیَن اسیٖر کٔرِتھ۔ دوٚیمہِ ؤری کوٚرُن مدینہ منورس پٮ۪ٹھ حملہٕ۔ مدینہ منورس منٛز 7000 جوان مٲرِتھ، ترٛٮ۪ن دۄہن گٔے نہٕ روضہ رسول اللہ صلی اللہ علیہ وسلمس بانگ۔ پیغمبر سٕنٛزِ مسجدِ منٛز آیہِ گُرۍ گنٛڈنہٕ۔ تُہۍ کٔرِو انداز، ترٛٮ۪ن دۄہن گٔے نہٕ بانگ۔ اکہِ ہفتہٕ باپتھ دِژ یزیدن تمام مدینہ چہِ کورِ شام کہِ فوجہِ باپتھ حلال قرار۔ تُہۍ کٔرِو انداز، یہِ کوتاہ ظُلما کوٚر أمۍ ملعوٗنن۔ پیغمبر سٕنٛزِ قبرِ پیٚٹھۍ اوس یِمن جوانن ہُنٛد خوٗن پکان، تیُتھ کوٚرُن ظُلما دوٚیمہِ ؤری۔ ترٛیٚیمہِ ؤری کوٚرُن ملعوٗنن خانہ کعبہٕ زالنووُن، خانہ کعبس لبہٕ تانۍ بیہناین خانہ کعبس، زالنووُن خانہ کعبہٕ، پتہٕ گوٚو جہنمس برابر۔ تُہۍ کٔرِو انداز یِم کم۔ پتہٕ ییٚلہِ لُکن فِکرِ توٚر أمۍ بدبختن کۭتیاہ ظُلم ستم کٔرۍ، وارٕ وارٕ گٔے جوانن منٛز انقلاب ذہن پٲدٕ۔ ییٖتِس کالس بنی عباسی گٔے یِمن مقابل استاد، امام سجادن کوٚر دعا، دوٚپُن، خدایا، یِم ظٲلِم لاگتکھ ظٲلمن سۭتۍ اَسہِ دِتہٕ کانٛہہ موقع، تاکہِ أسۍ کرہو سۄ زندگی یۄس زن چانہِ رضا باپتھ لُکن خدمت کرو۔ امام سجاد سُنٛد یہِ دعا گوٚو قبوٗل، مگر در زمانہِ حضرت امام جعفر صادق۔ صلوات بٔرِو۔ بنی عباسیو تُج تحریٖک بنی امیہ متعلق، جوانو دیُت زور۔ بنی عباسیو دیُت بیٛاکھ دھوکہٕ قومس، دوٚپکھ، أسۍ کرو یہِ حوالہٕ، یہِ حکوٗمت فرزندانِ محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر سٕنٛدٮ۪ن وٲرثن کرو یہِ حکوٗمت حوالہٕ۔ لُکو دیُت ساتھ، یِہوٚے آو یِم بنی عباسی، بنی امیہ لٔگۍ أکِس جنگس منٛز۔ اتھ منٛز آو اہلِ بیتن اکھ موقعہٕ، یتھ منٛز بٔڑ بارٕ یونیورسٹی امام جعفر صادق علیہ السلامن قٲیِم کٔر۔ یہِ زن تٲریٖخ چھُ لیکھان، 4500 طٲلبِ علم آے اتھ زمانس منٛز حضرت امام جعفر صادق علیہ السلامس نِش علم ہیٚچھنہِ۔ اتھ دورس منٛز 4500 چھُنہٕ زیٖنۍ۔ یُتھُے بنی عباسی کامیاب گٔے، یِمو رٔٹ حکوٗمت، دوٚپُکھ، نہ سا، أسۍ کیٛازِ دِمو اہلِ بیت؟ اَسے اولاد دِتۍ، اَسے کوٚر یوٗت، اَسے کوٚر یوٗت لوٗٹ مار۔ منٛزٕ گوٚو ؤری جورا، یِمو تہِ کوٚر سُے ظُلم ستم، یِتھ پٲٹھۍ بنی امیہ ٲسۍ ظُلم ستم کران۔ کوٚرُکھ پرٛٮ۪تھ طرفہٕ نظر بند امام جعفر صادق علیہ السلام۔ امام موسیٰ کاظم وٕچھِو تُہۍ، 14 ؤرین آو زندانس منٛز تھاونہٕ۔ ٲٹھِم امام کپٲرۍ آو ایران پٮ۪ٹھ، مدیٖنہٕ پٮ۪ٹھ اننہٕ خراسان، پتہٕ کتٮ۪تھ آو مارنہٕ؟ پتہٕ آو نٔیِم امام 24 وُہر شہیٖد کرنہٕ۔ دٔہِم امام 42 وُہر شہیٖد کرنہٕ۔ کٔہِم امام 28 وُہر شہیٖد کرنہٕ۔ تُہۍ کٔرِو انداز، یہِ کوٚر پتہٕ بنی عباسیو تاراج خاندانِ رسالتس، رنجنووُکھ پیغمبر سُنٛد گرٕ۔ مگر اتھ زمانس منٛز، امام صادق علیہ السلام سٕنٛدِس زمانس منٛز آو خراسان پٮ۪ٹھ شخص اکھ۔ امام صادق علیہ السلامس کوٚر عرض، مولا، ووٚنمو جان، تُہۍ کٔرِو قیام، یِمو بنی عباسیو کوٚر سخت دھوکہٕ دیُتُکھ اَسہِ، اَسہِ دیُت یِمن مدد، تعاوُن دیُتُکھ، دوٚپُکھ، أسۍ کرو فرزندانِ زہرا سٕنٛدٮ۪ن فرزندن، پیغمبر سٕنٛدٮ۪ن فرزندن کرو حکوٗمت حوالہٕ، اَسہِ چھَنہٕ پتہ یِم دِن اَسہِ یہِ دھوکہٕ۔ جناب، تُہۍ کٔرِو قیام، ساسہٕ واد لُکھ چھِ یِم زن تۄہہِ مدد یٲری کَرن۔ امام صادق علیہ السلام زون نہٕ مُنٲسِب أمِس شفٲیی جواب دیُن۔ أمِس ٲس کنیٖز اکھ اَتٮ۪تھ۔ دوٚپنَس، حنیٖفہ اوس أمِس ناو، دوٚپنَس، حنیٖف کوریا؟ دوٚپنَس، یابنِ رسول اللہ، کیٛاہ؟ دوٚپنَس، تَلہ اَتھ توٚنٛدرَس ترٛاو زِنۍ اَنہِ جورا۔ یَتھ توٚنٛدرَس تَتھ ژۄچہِ چھِ بَناوان، أتھۍ توٚنٛدرَس۔ یہِ کوٗر گٔے، أمۍ ترٛایہِ زِنۍ اَنہِ جورا تہٕ یِہوٚے تَتہِ اوس صحیح۔ یہِ تَرِ تٔسۍ فِکرِ، یُس نا یِم ژۄچہِ چھُ بَناوان، تٔمِس تَرِ فِکرِ، یہِ توٚنٛدرٕ کوتاہ توٚت چھُ آسان، ییٚلہِ أمِس کَلہٕ تہِ تہٕ اَتھٕ چھُ بِچٲرِس پٮ۪وان، أسۍ چھِس کھٮ۪وان، أسۍ چھِ دَپان، صحیح چھِ، ییٚلہِ ژوٚٹ گٔمٕژ۔ یہِ تَرِ تٔمۍ سٕے فِکرِ، یَتھ سردی منٛز ییٚلہِ یہِ اَتھ توٚنٛدرَس یا تَتھ گرمی منٛز چھُ اَتھ توٚنٛدرَس یِم ژۄچہِ لاگان۔ ییٚلہِ یہِ توٚنٛدرٕ تَتہِ اوٚن، امام صادق علیہ السلامَن کوٚر أمِس خراسٲنِس کُن نظر، دوٚپنَس، کیٛاہ سا اوسُکھ ژٕ وَنان؟ دوٚپنَس، جناب، مےٚ دوٚپ، اگر تُہۍ قیام کٔرِو، لَچھِ واد جوان چھِ وٕنکیٚنَس تُہٕنٛدِ باپتھ یِم زَن جوٲنۍ قۄربان گژھن۔ امامَن فرموو، تَلے یَتھ توٚنٛدرَس منٛز وَس۔ یہِ چھُنہ وٕچھان نار چھُ دَزان۔ ہے جناب، معٲفی دِ حظ، اگر مےٚ پتہ آسہِ اَتھ سوالَس چھُ یہِ جواب، بہٕ کَرٕ ہا نہٕ یہِ سوال۔ أتھۍ منٛز ژاو نفرا اکھ، أمِس چھُ ناو ہارون مکی رضوان اللہ تعالیٰ۔ أمۍ کوٚر، السلام علیکم یا ابن رسول اللہ۔ امامن فرموو، وعلیکم السلام ورحمۃ اللہ۔ تَلہ ہارون یَتھ توٚنٛدرَس منٛز وَس۔ أمۍ کوٚڑ چپنہِ کَچھ، تُجِن وۄٹھ تہٕ بدوٗنہِ یہِ وَنے جناب نارے دَزان، مےٚ کیٛاہ گوٚو؟ بدوٗن اَمہِ أمۍ تہٕ ووٚتھ توٚنٛدرَس منٛز۔ امامن دوٚپ أمِس کورِ، دوٚپنَس، تھاو سا ٹھانٛڈ پٮ۪ٹھ۔ تھووُکھ اَتھ ٹھانٛڈ پٮ۪ٹھ۔ پھیوٗر أمِس خراسان کیُن۔ خراسان کیٛاہ، ژٕ وَن تہٕ مےٚ، تَتہِ اوس سُہ حٲج صٲب، سُہ کیٛاہ کران تَتہِ؟ سُہ میٖر صٲبَس ٲسۍ تِم بَچہِ جورا، تِم کیٛاہ کران؟ أمِس چھَنہٕ وۄنۍ زبان پھوران، یہِ چھُ کران جی، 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 جی۔ أمِس چھُنہٕ وۄنۍ اَکھ اَکھ پَتھ قدم چھُ یہِ پَتھ پَتھ کھسان رَژھِ نہ رَژھِ۔ زبان گٔے کٔج، تھر تھر کٔرٕن۔ امام چھُ زورٕ نہ دِوان کٲشِر پٲٹھۍ اَتھ زیچھر پہمتھ حالس، یہِ گوٚژھ نہٕ متوجہ۔ ہُمِس چھُنہ تمام عناصر توٚنٛدرس کُن۔ مےٚ کوٚر سوال، ہُہ بِچور آسہِ مۄکلیومُت دٔزِتھ۔ امامس ییٚلہِ باسیو، أمِس ہا گٔے مِنٹ جورا، أمِس ہا ہیٚژٕن حالات بدلٕنۍ، ژٕ کیٛازِ؟ یا رسول اللہ، غلطی کٔر مےٚ، مےٚ کوٚرُے ژےٚ سوال، ژٕ کر قیام، بِچور لوٚگ میانہِ، بلایی آسہِ مۄکلیومُت۔ امام دٔسۍ، تَل سا گژھ دِ نظرِ۔ یہِ ووٚتھ بڑٕ نا تھر تھر کران، یُتھُے ٹھانڈ تُلُن تھوٚد، اَتہِ وُچھُن نارس منٛز محمد ہارون مکی بِہِتھ، نارن نہٕ کٕہٕنۍ تہِ اثر ہارون مکیَس کوٚرمُت۔ صلوات۔ ہارون تلا تھوٚد وۄتھ، ہارون ووٚتھ اَمہِ نارٕ منٛز تھوٚد۔ دِژٕن پلون دٕنناوُن نہ درٛاو، مگر ہارون صٲبَس ما وٕچھان نار، یا رسول اللہ؟ وٕچھان ہے چھُ، مےٚ آز چشمَے چھِم دِژمٕژ خۄدایَن وٕچھنہٕ باپتھ۔ مگر ژےٚ چھے نا پتہ نار چھُ زالان؟ دوٚپُس، جناب، تہِ تہِ چھَم پتہ۔ دوٚپُس، اَدٕ تیٚلہِ کیٛازِ؟ دوٚپُس، آگن ییٚمہِ ساتہٕ امر کوٚر، آگنِس وننس چھُ، ژٕ چھُکھ خۄدایَن میانے باپتھ تھوٚرمُت، تاکہِ ژٕ کرکھ مےٚ ہدایتٕچ وتھ ہاو۔ ژٕ ہاوکھ مےٚ احکامِ الہی۔ ژٕ چھُکھ میانہِ فٲیدٕ باپتھ خۄداے سُنٛد، نہ کہِ میانہِ ضرر تہٕ نۄقصان باپتھ۔ مےٚ چھُنہ ژےٚ پٮ۪ٹھ ایمان۔ یہِ کینٛژھا ژٕ وَنکھ، تہِ آسہِ میانہِ باپتھ فٲیدٕ تہٕ نفع۔ ژٕ چھُکھ حکیٖم سُنٛد نُمایندٕ، یُس حکیٖم عبث کار چھُنہٕ کران۔ چھُنہ تٔمۍ سُنٛد، مےٚ چھُ 100% یقیٖن، یہِ کینٛژھا اَتھ منٛز تہِ آسہِ میانہِ باپتھ فٲیدٕ، میانہِ باپتھ آسہِ نہٕ نۄقصان۔ امام صادق علیہ السلام کوٚر خۄدا، دوٚپُس، کٔژ نفر چھِ یِم؟ دوٚپُس، واللہ اگر اکھ تہِ۔ دوٚپُس، ژٕ یوتام اوس دَپان، لَچھَن منٛز چھِ مولا، تِم دِنَے زُو، تِم وَننَے جان۔ دوٚپُس، نہ حظ، یُتھ چھُنہٕ۔ امامن فرمووُس، قسم چھُم پننِس جدس محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پٮ۪ٹھ خۄدایَن پیغمبری عطا کٔر، برحق چھُ پیغمبر۔ اگر شیٚے نفر مےٚ یِتھۍ آسان، مےٚ پٮ۪ٹھ اوس وٲجِب قیام کرُن، مگر چھِمٕے شےٚ نفر امام صادق علیہ السلام، یتھ منٛز 4500 کھۄتہٕ زیادٕ شٲگِرد ٲسۍ امام صادق علیہ السلام۔ شےٚ نفر اگر ہارونس ہی آسان، مےٚ پٮ۪ٹھ اوس وٲجِب قیام۔ یِہوٚے حالت چھِ امام زمان علیہ السلام۔ أسۍ چھِ دَپان، ہتہٕ حظ، أسۍ حظ وَندو زُو۔ ہاں، آغا ژٕ نیر حظ، سۄ چھِ زیٚوِ سۭتۍ۔ ییٖتِس کالس نہٕ أسۍ عمل سانٮ۪ن گرن منٛز زہرا سٕنٛز تربیت گژھِ، حسینی گرٕ سانٮ۪ن گرن بنن، توٚتام ہیٚکہِ نہٕ سانیو گرو منٛز زہرا سٕنٛز تربیتٕے گٔژھِتھ۔ کیازِ یوٚتام نہٕ أسۍ پانس منٛز سیرت زہرا پٲدٕ کرو۔ تُہۍ وٕچھِو سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن ہُنٛد حال حظ، تُہۍ وٕچھِو یِہنٛدِس لباسس کُن۔ الحمدللہ، تُہۍ چھِو وسان، یَس چھِ بیور چھِو وسان، یِمن شہرن منٛز چھِو وسان، تُہۍ دِیِو بازرس نظرا۔ ییٚمہِ ساتہٕ آز یِم کورِ چھِ آسان پکان، تُہۍ وٕچھِو یِہنٛدِس لباسس کُن۔ تمامو کوریو چھِ آز مردانہٕ لباس لٲگمٕتۍ۔ مردو سانیو چھِ آز لٲگمٕتۍ، سانیو جوانو، زنانہٕ لباس۔ اَڑٮ۪ن چھِ کنہٕ دوٗر، اَڑٮ۪ن چھِ کٔرۍ، زنانو کٔڑۍ کنہٕ دوٗر، مرد چھِ آز لاگان کنہٕ دوٗر۔ تُہۍ وٕچھِو سانٮ۪ن جوانن ہٕنٛز کٹٲے، چیٖن چھِ، کٹٲے چھِ آز سارنٕے۔ ہاں، یپٲرۍ یپٲرۍ چھُ سورُے کٔرِتھ، منٛز باغ چھِ ژھٲے۔ ہاں، پانس دپان، أسۍ حظ چھِ حسینی، چھا یہِ سجان؟ چھا زہرا سٕنٛز سیرت سانٮ۪ن گرن منٛز؟ یۄس زہرا سلام اللہ علیہا پیغمبر گژھان، پیغمبر چھُ محرم جناب فاطمہ زہرا سلام اللہ علیہا۔ مگر یُتھُے باب اوس تنہٲیی آسان، زہراہس ٲس نہٕ ژادر پٮ۪ٹھ ضروٗرت تہِ ٲس، محرم اوس یِوان۔ مگر اکہِ ساتہٕ درٛاو جناب رحمت للعالمین دکل باب، کوٚر السلام علیکم یا اہل بیتنا۔ زہران کوٚر آلو، بابا أنِو تشریف۔ جناب پیغمبر خدا صلی اللہ علیہ وسلم فرموو، زہرا مےٚ سۭتۍ چھِ آما پیٖرِ مرد، مگر آما چھُ۔ دوٚپنَس، بابا تیٚلہِ ٹھٔہر أتھۍ۔ اللہ اکبر۔ زہران أنۍ ژادر تہٕ دِژٕن، تھووُن دروازٕ، دوٚپنَس، بابا أنِو تشریف۔ پردٕ ترٛووُن منٛز، یُتھُے زہرا پردہ کوٚرُس، باب صٲب بیوٗٹھ بیٚیہِ بیوٗٹھ یہِ آما پیٖرِ مرد۔ زہراہس کوٚر سوال پنٕنۍ ٹٲٹھۍ بابن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، بابہٕ لوٚگ یہِ قربان، ژےٚ دوٚپُے نا مےٚ یہِ چھُ آما تہِ تہٕ پیٖرِ مرد۔ دوٚپنَس، بابا اگر یہِ اوس آما، بہٕ ما چھَس آما؟ ہاں، مےٚ ٲس نہٕ اوٚتام سرس پٮ۪ٹھ ژادر، توے دوٚپمَے رژھا ٹھٔہر، خبر میانہِ بدنٕچ بویہِ اطہر ما واتہِ أمۍ سٕنٛدِس دٮ۪ماغس تام۔ بہٕ کیٛاہ جواب وَنہٕ پگاہ پیشِ پروردگارِ؟ تتھ مُقابل وٕچھِو سانہِ ماجہِ بیٚنہِ کورِ، یِم چھےٚ نامحرمس سۭتۍ آسان وۄتھان تہِ تہٕ بیٚہوان، کتھٕ آسان، اسان آسان، گِنٛدان آسان۔ کاش اَسہِ ترِ ہے فِکرِ۔ زہرا سٕنٛز سیٖرت ییٚلہِ اَسہِ سانٮ۪ن گرن منٛز گژھِ، ادٕ ہیٚکہِ سانٮ۪ن گرن منٛز سُہ حیا پٲدٕ گٔژھِتھ۔ یِہوٚے چھُ وجہ وٕنکیٚنس سانہِ کورِ چھِ بے حیا، سٲنۍ جوان گٔے بے حیا۔ مول چھُنہٕ نیٚچوِس سۭتۍ کتھ کران، نیٚچوٗ چھُنہٕ مٲلِس سۭتۍ کتھ کران، زنان چھَنہٕ شوہرس ایمان انان، شوہر چھُنہٕ زنانہِ ایمان انان، شوہرس زنانہِ پٮ۪ٹھ شک، زنانہِ شوہرس پٮ۪ٹھ شک۔ صرف چھُ یِہوٚے وجہ کہِ یۄس زن زہرا سٕنٛز سیٖرت نِش أسۍ دوٗر گٔے، یِہوٚے بنیو وجہ کہِ سانٮ۪ن گرن منٛز چھُ وٕنکیٚنس فتنہٕ، سانٮ۪ن گرن منٛز چھُ فساد، سانٮ۪ن گرن منٛز چھِ بے حیٲیی۔ کوٗشِش کٔرِو، سۄ زہرا سٕنٛز سیٖرت کٔرِو پننٮ۪ن گرن منٛز پٲدٕ۔ اگر تۄہہِ میانہِ کھۄتہٕ چھُو میٖڈیا الحمدللہ زیادٕ وٕچھان، مےٚ چھَنہٕ فرصتٕے یِوان۔ ولی آز برونٛہہ زٕ ڈاے رٮ۪تھ تقریباً أکۍ بُزرگوار طٲلب علمن ٲس مےٚ اکھ کلپ ترٲومٕژ، یۄس زن اسرائیلس منٛز ٲس گٔمٕژ، یُس زن اسرائیلٕکۍ تٔمۍ بدبخت تریٖن، تٔمۍ دٔرِندن، یُس زن تتہِ صدر بنیو، تٔمۍ ملعوٗنن دوٚیمِس نشستس منٛز یُتھُے صدرُک اعلان کوٚرُن، تمہِ پتے کٔژ تام ریٚتی بُلٲیِن تمام یِم زن امریکہ پٮ۪ٹھ بٔڑۍ بارٕ دٲنِشمند پننِس پانس ونان چھِ۔ أسۍ چھِکھ ونان ییٚتہِ کٲشِر پٲٹھۍ نا، ہے، یِم حظ گٔے کلہٕ ہیٚرۍ۔ کٲشِر پٲٹھۍ ونو، یُس نا بڑٕ چھُ آسان پننِس پانس دپان، بہٕ حظ چھُس علمی دبہٕ، دپان، یہِ حظ گٔے کلہٕ ہیٚرۍ۔ یعنی یہِ اکھ اصطلاح، کٲشُر اصطلاح، یا پٔرمٕتۍ لیکھمٕتۍ۔ تمام یِم أنِن بٔڑۍ بارٕ، یِم زن وٕنکیٚنس بناوان چھِ، میزائل چھِ بناوان، راکٹ چھِ بناوان، یا یِم ایٹمی چھِ بناوان، تِمے سٲری أنِن بُلٲوِتھ۔ دوٚپُکھ، ہتا تُہۍ کیٛازِ چھِو پنُن وقت ضایع کران؟ دوٚپہَس، کیٛازِ؟ دوٚپُکھ، یوٚتانٮ۪تھ میون تحقیٖق چھُ، تُہۍ تھٲیِو یہِ ایٹمی تہِ بنٛد، یہِ میزائل تہِ بنٛد۔ دوٚپہَس، کیٛازِ؟ دوٚپُکھ، یِہِنٛدِ باپتھ تُہۍ بناوان چھِو، تِم چھِ شہادتٕکۍ عاشق۔ تِم نہ چھِنہٕ اتھ کھوژان تُہنٛدِس ایٹمیَس کینٛہہ، بلکہِ تِمن چھو تربیت حسینی گرن منٛز، تِمن چھو زہرا سٕنٛز تربیت ماجہِ کران، تِم چھِ یورے شہادت چیٚنہِ گژھان، تِم چھِ شوقہٕ سان گژھان سیٖنہٕ دٲرِتھ تُہنٛدٮ۪ن ایٹمین۔ تِمن کیٛاہ کرن تُہنٛدۍ ایٹمی؟ دوٚپہَس، تیٚلہِ کیٛاہ؟ دوٚپُکھ، یوٚتانٮ۪تھ میون تحقیٖق چھُ، یتھ زندگی منٛز، ینہٕ پٮ۪ٹھ بہٕ اتھ سیاست کِس دربارس منٛز آس، تنہٕ پٮ۪ٹھ ووت مےٚ تحقیٖق کران، اگر أسۍ ہٮ۪کو مُسلمانن سۭتۍ مُقابلہٕ کٔرِتھ، تُہۍ کٔرِو تمام یہِ بجٹ پاس، مُسلمان کورِ فسادن منٛز کٔرِو گرفتار۔ مُسلمانن ہٕنٛز کورِ کٔرِو فسادن منٛز، فرہنگہِ رٔنٛگۍ، وۄتھنہٕ رٔنٛگۍ، بے حیٲیی ہٕنٛدۍ رٔنٛگۍ، یُتھ نہٕ یِم ہٮ۪کن حسینی تربیت پننٮ۪ن بچن گرن منٛز کٔرِتھ۔ اگر تۄہہِ یہِ اتھ منٛز کامیاب گوٚو، نہ چھِ اَسہِ ایٹمی بناوٕنۍ، نہ چھِ اَسہِ بدل کینٛہہ بلایے بناونہِ۔ أسۍ ہٮ۪کو اصٕل پٲٹھۍ مُسلمانن پتہٕ کلہٕ دٔگِتھ۔ مگر ییٖتِس کالس تِمن منٛز زہرا سٕنٛز گرن منٛز تربیت چھُ، حسینی کردارٕچ تربیت جوانن گژھان چھِ، توٚتام نہ ہیٚکِو نہٕ تُہنٛدۍ ایٹمی تِمن کٔرِتھ۔ تُہۍ کٔرِو اندازٕ، یہِ بدبخت انسان کوٚتتھ چھُ ووتمُت۔ وۄنۍ چھِ وٕنکیٚنس تمام ظٲلِم دٔرِندٕ، یِمن ونو نہٕ أسۍ انسان، بلکہِ یِم چھِ انسانیتس نابوٗد کران یتھ کٲیناتس منٛز۔ یِم دٔرِندٕ، یِم حیوان چھِ تمام طاقت لڑاوان، یِمن گرن منٛز زہرا سٕنٛز تربیت چھِ، تِم گرٕ گژھن فسادس منٛز گرفتار گژھن۔ تُہۍ وٕچھِو میٖڈیاہس منٛز، کالہٕ چھُ آسان اکھ، صُبحس چھُ آسان بیٛاکھ۔ حتیٰ وۄنۍ یُس زن حرمینن ہٕنٛدۍ دعویٰ کرن وٲلۍ چھِ خادمِ حرمین، 400 سینماہن دِتُکھ یَوٕ اجازت تتہِ۔ 400 سینما چھِ وۄنۍ مدینہ منورس منٛز، مکہ معظمس منٛز، یُس زن وحی الہیُک مرکز اوس، دین اسلامُک مرکز اوس۔ 400 سینما گرن دِتُکھ اجازت بناونہٕ باپتھ۔ تُہۍ کٔرِو اندازٕ کوٚتتھ ووت اسرائیلُک اتھ۔ ییٚلہِ اتے پٮ۪ٹھ نیرِ پتہٕ بے دینی، پتہٕ کتہِ نیرِ دیٖن، کتہِ نیرِ؟ اگر نہٕ أسۍ پننٮ۪ن گرن حفاظت کرو، زہرا چھِ یی ہیٚچھناوان۔ زہران دوٚپ، پننٮ۪ن گرن کٔرِو حفاظت، حیا کٔرِو پننٮ۪ن گرن منٛز، تربیت حسینی کٔرِو پٲدٕ۔ زہرا سٕنٛز سیٖرت اگر أسۍ گرن منٛز لبو، ادٕ ہیٚکہِ سٲنۍ گرٕ خۄشحال گرٕ بٔنِتھ، ادٕ ہیٚکہِ سانٮ۪ن گرن منٛز سکوٗن پٲدٕ گٔژھِتھ، ادٕ ہیٚکہِ سانٮ۪ن گرن منٛز اخلاقِ اہلِ بیت اطہار علیہ السلام پٲدٕ گٔژھِتھ، ادٕ ہٮ۪کن امام زمان علیہ السلام سٕنٛدۍ یاور تہٕ انصار سانٮ۪ن گرن منٛز پٲدٕ گٔژھِتھ۔ بیٛاکھ صلوات بٔرِو بر محمد۔ زہرائے مرضیہ سلام اللہ، تۄہہِ سارنٕے عزیٖزن چھُس مودبانہٕ گُزٲرِش کران۔ کیٛازِ یتھ گٔے حالات دۄہ کھۄتہٕ دۄہ بدتر۔ برونٛہہ کالہِ ٲسۍ نابد نِشٲنۍ کران۔ حالانکہ تُہنٛدۍ یپٲرۍ ٲسیا کران کہِ اکثر ٲسۍ کران، گژھان ٲسۍ پیالس ٲسۍ ترٛاوان، پتہٕ ٲسۍ نابد نِشٲنۍ کران، پتہٕ ٲسۍ وٕہٕرۍ دۄیہِ وٕہٕرۍ کران خانٛدرٕچ۔ مگر آز چھُ حرام، آز چھِ حرام نابد نِشٲنۍ کران۔ کیٛازِ یہِ مول موج چھُ زٔمیٖن ہموار کران گۄنہٕچ۔ تَمہِ ساتہٕ اوس نہٕ شبِ زفافس تام فِکرے تران، مےٚ کتہِ کوٚرُکھ خانٛدر، میٲنۍ ہمسر کۄس چھِ، نہ اوس ہمسرِ پتہ میون ہمسر کُس۔ مگر وُنہِ چھُ آسان کتھ گژھنَے، امہِ کورِ تہِ چھِ آسان پنٕنۍ سٲرٕے بایو ڈاٹا ترٲومٕژ أمِس موبایلس پٮ۪ٹھ، ہُمۍ جنتین تہِ چھُ آسان پنُن سورُے فیس بُک تھوٚومُت تیار کٔرِتھ، بہٕ کُس گوس ییٚتہِ، مےٚ کیٛاہ چھُ ناو۔ یِم چھِ پتہٕ راتس آسان گۄناہہِ کبیٖرن منٛز گرفتار موبایلن پٮ۪ٹھ۔ وٕنکٮ۪ن کِس زمانس منٛز اگر تۄہہِ عقد آسہِ کٲنٛسہِ خاستگٲری، دپان گژھٮ۪س انُن پیٖر صٲب، انُن سید صٲب، انُن ذٲکِر صٲب، یُس زن عقد لیکھِ، گٔژھِو نِیِو کس جنابس، یہِ تھٲیِو پٔرِتھ۔ پتہٕ بِہتن راتس، تۄہہِ کیٛاہ پریشٲنی چھو؟ تاکہِ مول موج گژھِ نہٕ اتھ گۄنہس منٛز گرفتار گژھُن۔ دوٚیِم کتھ، یُس زن ساروی کھۄتہٕ بوٚڑ بارٕ مُصیبت چھُ، تۄہہِ آسہِ اوترٕ پٮ۪ٹھ واریاہ فیس بُکن پٮ۪ٹھ وٕچھمُت، یِم زن تُہۍ مٲلۍ ماجہِ پننٮ۪ن کورٮ۪ن چھِو اجازت دِوان جامعہ پننہِ شہرٕ نٮ۪بر سبق پرنس، یا تہٕ سوٗزِوُکھ تِمن بٲے سۭتۍ، یُس زن تِمن سۭتۍ ہمراہ روزِ، نتہٕ مہٕ ترٲیِوکھ یِتھ پٲٹھۍ۔ بے دیٖنی اڈٕ چھُ وٕنکیٚنس۔ تۄہہِ آسہِ اوترٕ پٮ۪ٹھ وٕچھمُت، کۭژہو مُسلمان کوریو کوٚر بمبی پٮ۪ٹھٕ دِلہِ تانٮ۪تھ ہیٚنٛدٮ۪ن سۭتۍ خانٛدر۔ بیٚیہِ دِتِکھ پتہٕ فیس بُکس فوٹو، أسۍ کمن ہٕنٛز کورِ چھِ، أسۍ کمہِ خاندانچہِ چھِ، أسۍ کتھ دیٖنس سۭتۍ چھِ۔ انسان چھُ شرمندٕ گژھان۔ ییٚمہِ ساتہٕ 30 ؤرِش، 35 ؤرِش کوٗر آسہِ، تُہۍ کٔرِو انداز، مٲلِس ماجہِ نِش چھَنہٕ زٕہٕنۍ کوٗر بٔڑ گژھان، نیٚچوٗ نہٕ بوٚڑ گژھان تہٕ کورِ ہٕنٛز چھَنہٕ کتھٕے۔ زہران دِژ یہِ سیٖرت، 18 ؤرشہِ تانۍ ٲسۍ پانٛژھ اولاد زہران پیش کٔرمٕتۍ کٲیناتس۔ مےٚ چھےٚ 25 ؤرِش کوٗر، 30 ؤرِش کوٗر، أمِس حظ چھِ کُنہِ أچھ یِنَے۔ خۄدایَس کُن وٕچھتو۔ متہٕ کٔرۍتو تِم گۄناہ، یِمن گۄناہن نہٕ پتہٕ کٕہٕنۍ، ییٚمہِ عذاب نِش نہٕ انسان پتہٕ مۄکلان، پتہٕ چھُ وجدٲنی عذاب گژھان، ییٚمہِ ساتہٕ یِہوٚے بالغ گٔژھِتھ یہِ کوٗر، نتہٕ چھُ سیٖرت زہرا سۭتۍ۔ بہٕ وَنہٕ نہٕ تُہۍ کٔرِو 9 ؤرشے خانٛدر، 10 ؤرشے مہٕ کٔرِو خانٛدر، کم سے کم 18 پٮ۪ٹھ 25 ؤرشہِ تانۍ گژھِ آسُن کورِ آمُت خانٛدر کرنہٕ۔ ولی متٲسفانہ واریاہ کورِ چھِ یِم زَن 35 ؤری تہِ گٔے ہیوٚر، نہ حظ، اَسہِ گژھِ ڈاکٹر صٲب آسُن، اَسہِ گژھِ انجینئر صٲب آسُن، اَسہِ حظ گژھِ آسُن کے اے ایس آفیسر۔ بہٕ وَنہٕ نہٕ آسُن گوٚژھ، بہٕ دَپہٕ، بہٕ چھُسا مُخٲلفت تَتھ کران، مگر وۄنۍ بَنیو نہٕ، پَتہٕ چھُنہٕ أمِس کورِ خانٛدر کَرُن۔ خۄدایَس کُن وٕچھتو۔ نہ حظ، أمِس گژھن ژور گاڑِ آسنہِ، تِم کیٛازِ آسَن نہٕ لٔکٕر تہِ خوٗنٕچ؟ نہ حظ، أمِس گژھن ترٛےٚ پوہر مکان آسُن، سُہ کیٛازِ آسہِ نہٕ ییٚتی مالَس آمُت لوٗٹھ کرنہٕ؟ مگر اَتھ بَب تہِ چھُ تٔتھۍ خۄش۔ خۄدایَس کُن وٕچھتو۔ بہٕ چھُس نہٕ اَتھ مُخٲلِف، یہِ گژھِ نہٕ بوٚڑ مۄہنیو آسُن۔ بہٕ چھُس نہٕ اَتھ مُخٲلِف، یہِ گژھِ نہٕ، یہِ ہسا یہِ، رۄپیہِ زینان تٲجِر آسُن، یہِ گژھِ نہٕ ڈاکٹر ٲسِن سا، خۄدا پھُلرٲونکھ سارنٕے، مگر کم سے کم وۄنۍ ما بنن سارنٕے ڈاکٹر، وۄنۍ ما بنن سارنٕے انجینئر، وۄنۍ ما بنن سارنٕے کے اے ایس آفیسر۔ اگر سیرت زہرا وٕچھو، جناب محمد رسول اللہ صلی اللہ علیہ وسلم دیُت قانوٗن، فرمون، اگر کورِ خاستگار آے، ژٕ وٕچھ، یہِ چھا ہم کفو، ہم عقیدٕ چھا؟ عقیدٕ چھُ سا برابر رلان؟ یہِ چھا ہم عقیدٕ چھا؟ نمازس پانٛژھ وقت چھا پران؟ شراب ما چھُ چٮ۪وان؟ ٹھٔگِل ما چھُ کران؟ چرس ما چھُ چٮ۪وان؟ نہ حظ۔ ادٕ غریٖبٕے تہِ آسہِ، کر بسم اللہ، دپ، خدایا، بہٕ چھُس ژےٚ سۭتۍ توکل کران۔ کیازِ یہِ چھُ دیندار لڑکہٕ، یہِ چھُ ہم ایمان لڑکہٕ، ہم کفو چھُ أمۍ سٕنٛدِ باپتھ۔ بسم اللہ الرحمن الرحیم۔ مژھا پیغمبر چھِ صلی اللہ علیہ وسلم فرمان، "ان یکونوا فقراء یغنیہم اللہ من فضلہ۔" یتھ قرآنس پٮ۪ٹھ اسہِ ایمان چھُ، خدا صٲب چھِ دپان پیغمبر سٕنٛدِ ذٔریعہٕ، یِمن لُکن ون، دپُکھ، اگر یہِ فقیٖر آسہِ، "ان یکونوا فقراء یغنیہم اللہ من فضلہ۔" ژٕ کر میانہِ باپتھ أمِس کورِ عقد أمِس غریٖبس سۭتۍ، گژھ ژےٚ سۭتۍ گوٚو وعدٕ، بہٕ کرن یہِ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ غنی۔ صلواتہ بٔرِو۔ یِم عقیٖدو نِش گٔے أسۍ دوٗر، قرآن کیو سیٖرتو نِش، قرآن چہِ تعلیٖم نِش گٔے دوٗر۔ یِہوٚے بنیو سبب، بے حیٲیی گٔے سانٮ۪ن گرن منٛز۔ میون جان فدا حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرمون، بالغ کوٗر چھےٚ بمنزلے پوٚپ ژوٗنٛٹھ۔ تۄہہِ ترِ یہِ مثال بڑٕ فِکرِ، تُہۍ وٕچھِو، جان میون فدا امام صادق کِتھ پٲٹھۍ ہیٚچھناوان اَسہِ۔ فرماوان، بالغ کوٗر چھےٚ بمنزلے پوٚپ ژوٗنٛٹھ۔ اگر نہٕ یہِ ژوٗنٛٹھ یی والنہٕ صُبحٲے، ییٚلہِ آفتاب چھُنہ کھسان، اَمہِ چھِ یِم تِم زٕژٕ چھےٚ پٮ۪وان اَتھ ژوٗنٛٹھِس، یہِ چھُ پٲنۍ پانَے اَمہِ کُلہِ پٮ۪ٹھ پَتہٕ ؤسۍ پٮ۪وان، اَتھ چھَنہٕ والنٕچ ضروٗرت پٮ۪وان۔ فرمووُن، یہِ بالغ کوٗر چھےٚ بمثلِ پوٚپ ژوٗنٛٹھ۔ ییٚمہِ ساتہٕ یہِ بالغ گٔیہِ، شہوت چھےٚ بۄچھِ، یہِ چھےٚ مردس منٛز تہِ، چھےٚ زنانہِ منٛز تہِ۔ اَمے سۭتۍ چھُ یہِ دُنیاہُک نسل پکان۔ حضرت آیت اللہ مطہری رضوان اللہ تعالیٰ فرماوان، یہِ چھَنہٕ پتہ یہِ بۄچھِ کَمہِ ساتہٕ لگہِ اِنسانس، یہِ کَمہِ ساتہٕ کرِ ظہوٗر أمِس کورِ منٛز، أمِس لڑکس منٛز یہِ بۄچھِ، شہوتٕچ بۄچھِ۔ ییٚمہِ ساتہٕ أمِس یہِ بۄچھِ لٔج، یہِ کیٛاہ مانہِ پتہٕ حلال کیٛاہ گوٚو تہٕ حرام کیٛاہ گوٚو؟ یہِ چھُ پتہٕ تھپہٕ دِوان، دپان، کُنہِ پٲٹھۍ گژھِ مےٚ یہِ بۄچھِ ژلٕنۍ۔ یہِ چھَنہٕ پتہٕ وٕچھان مےٚ چھُ خاندان کُس تانٮ۪تھ، بہٕ چھَس کٔمِس تام سۭتۍ کوٗر۔ یہِ چھےٚ دپان، مےٚ گژھِ بۄچھِ ژلٕنۍ، مےٚ کیٛاہ اَتھ سۭتۍ، میون خاندان کُس چھُ تہٕ مےٚ کیٛاہ۔ کوٗشِش کرو یِمن مثالن پٮ۪ٹھ کرو نظرِ ثانی أسۍ کتٮ۪تھ چھِ۔ یِم زن وٕنکیٚنس حالات چھِ سانہِ جامعہ۔ اگر برونٛہہ کالہِ ٲسۍ زٕ یا ترٛےٚ سینما سرینگرس منٛز، ہتا مےٚ چھُ یاد سٲنِس علاقس منٛز اگر نعوذ باللہ کانٛہہ جوان اوس گُمراہ، تمہِ ساتہٕ اوس اچانک تٔمِس کٲنٛسہِ دوستس سۭتۍ شیطانگی منٛز گژھان سینما وٕچھنہِ۔ پتہٕ اوس بوزان گامُک زیُٹھ، "فلٲنۍ ہا دپان فِلم وٕچھنہِ گوٚو۔" تمام اعلان ٲسۍ کڑان، "أمِس کٔڑِو پلو، أمِس کٲسِو مس، یہِ کٔڑِوُن گامہٕ منٛزٕ، یہِ چھا بدبخت گوٚمُت فِلم وٕچھنہِ؟" مگر الحمدللہ آز چھِ ساسہٕ واد فِلم أمِس چندس منٛز، ییٚتی بۄٹنس دبہٕ، بۄٹُن دبایہِ، سُہ چھُس، آز چھُ سٲری شیطان چندس منٛز۔ وۄنۍ کۭژاہ ذمہٕ دٲری چھِ اَسہِ؟ یہِ چھِ مٲلِس ماجہِ ذمہٕ دٲری، توے چھُ قرآن مجید آلو دِوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ ہے ایمان انن والیو، بابا تہٕ موجے، تۄہہِ ہا چھُو ایمان اوٚنمُت خۄدایَس پٮ۪ٹھ، مگر قوا انفسکم و اہلیکم نارا۔ ہم بچٲیِو پنُن پان، ہم بچٲیِو پنُن عیال تمہِ جہنمہٕ نِش، وقودھا الناس والحجارۃ، تمہِ نارٕ نِش ییٚمہِ نارُک زیُن کنہِ تہٕ انسان چھُ۔ تتہِ چھُنہٕ یِرِ زیُن کینٛہہ، تتہِ چھُنہٕ پھرٛس زیُن کینٛہہ، تتہِ چھُنہٕ ڈوٗنکُلۍ زیُن کینٛہہ، تتہِ چھُنہٕ تُلہٕ زیُن کینٛہہ۔ قرآن مجید ونان، وقودھا الناس والحجارۃ، تمہِ نارُک زیُن چھُ کنہِ تہٕ انسان۔ تمہِ نارٕ نِش بچٲیِو پنُن پان تہِ، پنُن عیال تہِ بچٲیِو۔ مگر أمِس مٲلِس ماجہِ چھِنہ ذمہٕ دٲری صُبحس شامنس وٕچھُن، کوریا ژٕ کوٚت درٛایکھ؟ ژےٚ کوٚت چھُے وٕنی گژھُن؟ ژٕ کتہِ آسان ژیر تام؟ گوٚبرا، ژٕ کتہِ آسان شامنس؟ نٮ۪مازِ شام پوٚرتھا؟ نٮ۪مازِ صُبحس کیوں چھُکھ ژھوٚر وۄتھان؟ ژٕ کیوں چھُکھ آسان راتس بسترس منٛز موبایلس پٮ۪ٹھ کار کران؟ کوٗشِش کٔرِو، یہِ چھُنہ پرٛٮ۪تھ أکِس مٲلِس ماجہِ ذمہٕ دٲری۔ یۄس مٲلۍ ماجہِ ژھۄپہٕ کٔر، یِہوٚے چھُ بٲعث بنان سانیو گرو نِش گٔے تربیت دوٗر، اہلِ بیتن ہٕنٛز سیٖرت گٔے۔ زہرا چھِ یہِ ہیٚچھناوان۔ اگر سانٮ۪ن گرن منٛز تربیت گژھِ، سانٮ۪ن گرن منٛز گژھِ نہٕ اپُز ظٲہِر، سانٮ۪ن گرن منٛز گژھِ نہٕ خیانت ظٲہِر، سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن نِش گژھِ نہٕ خیانت، سانٮ۪ن اولادن نِش گژھِ نہٕ خیانت۔ یِمے گرٕ بنن خۄدٲیی گرٕ، یِمنٕے گرن آسہِ پتہٕ امام زمان نظر کران، دپان آسہِ، "وۄنۍ کیٛاہ چھُ کُتھ گرس منٛز میون صحابی، میون یاور تہٕ انصار؟" یہِ امام آسہِ پتہٕ فخر کران، دپان آسہِ، "وٕچھِو، ہُہ کیٛاہ چھُ میٲنِس بٔڑِ باب سٕنٛدۍ اُمتی، تُہۍ وٕچھِو میٲنِس جدٕ سٕنٛز دٮ۪دِ ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ کِتھ پٲٹھۍ چھِ میٲنۍ یہِ کنیز، میانہِ دٮ۪دِ ہٕنٛز کنیز کِتھ پٲٹھۍ چھِ عمل کران۔" نظر تھایہِ امام زمان علیہ السلام پتہٕ تُہنٛدِس حالس پٮ۪ٹھ، تُہنٛدِس کردارس پٮ۪ٹھ۔ سُہ کۄس وتھا چھےٚ یۄس نہٕ زہرا اَسہِ ہیٚچھناوان چھےٚ؟ کوٗشِش کرو پننٮ۪ن شوہرن ہٕنٛز اطاعت کرو، یِمن ماجن بیٚنٮ۪ن چھُس گُزٲرِش کران، کوٗشِش کٔرِو زہرا سٕنٛز زندگی سٔرِو، زہرا سٕنٛز عمل وٕچھِو، کِتھ پٲٹھۍ اوس پننِس شوہر سٕنٛز اطاعت کران، پننِس شوہر سٕنٛدِ اجازتہٕ بغٲر ٲس نہٕ گرِ نیران۔ شوہرس ٲس نہٕ تمیُک چیٖزچی خٲہِش کران، ییٚمہِ چیٖزٕچ نہٕ امیر المومنین ہیٚکہِ ہے سورُے کٔرِتھ۔ مگر حتیٰ رِوایتن منٛز چھُ آمُت، ترٛٮ۪ن دۄہن اوس نہٕ اَکہِ دۄہ جناب زہرا سٕنٛدِس گرس منٛز کِہیٖنۍ۔ امیر المومنین ییٚلہِ آو، "زہرا اَتہِ چھُنہٕ سا کِہیٖنۍ۔" آنگاہ ییٚلہِ آسہِ، بہٕ دِمہٕ ہا پننہِ کھۄتہٕ گۄڈٕ ژےٚ، مگر چھُنہٕ وۄنۍ۔ امیر المومنین علی ابن ابی طالب اَمہِ رِوایژِ موٗجوٗب فرموو، "ژےٚ کیٛازِ کوٚرُتھ فرمٲیش؟" زہرا چھَس عرض کران، "مےٚ چھُنہ بابن فرمومُت چھُن یہِ نہٕ علی مرتضیٰ دِل تنگ کران۔ اگر ییٚلہِ أمِس آسان آسہِ، یہِ اَنہِ گرٕ، یہِ کوٚت نِیہِ؟ مےٚ چھےٚ پَیی حالاتٕے چھِ اورٕ تِتھی، مےٚ ہیوٚک نہٕ چون دِل تنگ کٔرِتھ۔" تتھ مقابل وٕچھِو، بہٕ ونہٕ نہٕ سارے ماجہِ بیٚنہِ کورِ، خۄدا تھٲینکھ سلامت، بہٕ ونہٕ نہٕ سارے چھِ، ولی کینٛہہ چھِ تِمہٕ، اگر کٲنٛسہِ خانٛدر آسہِ بٲیِس یا بٮ۪نتھٕرس آسٮ۪س خانٛدر، وۄنۍ زن گوٚو أتھۍ منٛز بیٚیِس جنابس تہِ رشتہٕ دارس سۭتۍ، وۄنۍ گٔے نا اور سالس، نیوٗن اکھ سوٗٹ، نیوٗن اکھ سۄنہٕ سیٹ۔ دوٚیمِس خانٛدرس پٮ۪ٹھ چھَنہٕ یہِ مانان جنتی یہِ پھٮ۪رن لاگنُے نہ حظ۔ ہے، مےٚ دَپان نا، یہِ شِکس لد باے چھِ، أمِس چھِ لاگان پرٛٮ۪تھ خانٛدرس پٮ۪ٹھ یِہوٚے سوٗٹ تہٕ یِہوٚے۔ یِہوٚے کران۔ یہِ چھُنہ بیٛاکھ مُصیٖبت۔ کاش یہِ کوٗر دَپہِ ہے، نا خۄدایا، یہِ شوہر گوٚژھ نہٕ ظُلُم کَرُن کٲنٛسہِ، یہِ گوٚژھ نہٕ ژوٗر کَرُن، یہِ کیٛازِ کَرِ پَنُن پان قرضَس منٛز؟ اَدٕ بہٕ لاگہٕ دوٚیمہِ لَٹہِ، مگر یہِ چھَنہٕ ماننہٕ خٲطرٕ تیار۔ بہٕ دَپہٕ نہٕ سارے کورِ، مگر یہِ زَن وٕچھان چھُس وٕنکیٚنَس حال جامعس منٛز، یِم چیٖز چھِ سانٮ۪ن گَرَن منٛز نُمایان گژھان۔ کوٗشِش کرن یِم کورِ پنُن پان سجاون، زہرا سٕنٛز زندگی لبن۔ زہرا سلام اللہ علیہا، ییٚمِس زہراس خۄدایَن باغِ فتک عطا کوٚر، میراث، یُس زن 7 ہجریس منٛز پیغمبر امیر المومنین علی ابن ابی طالب علیہ السلامن ییٚمہِ ساتہٕ جنگِ خیبر فتح کوٚرُن، یہوٗدی ٲسۍ مدینہ منورس منٛز۔ مدینہ کیو تِمو یہوٗدیو کوٚر پتہٕ یِم ستھ باغ چھُ تٲریٖخن نقل کوٚر، یِم ستوے باغ آے کٔرِکھ پیغمبرس ہدیہ۔ دوٚپہس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حظ زیوٗنُتھ ژےٚ باقٕے جنگ، مگر یہِ چھُ سٲنِس قبضس منٛز۔ وۄنۍ حظ چھِ ژےٚ أسۍ یہِ ہدیہ کران، یہِ پننہِ طرفہٕ، پننہِ دِل رضٲیی چھِ ژےٚ بخشان۔ پتہٕ بخش یِہوٚے باغ جناب زہرا سلام اللہ علیہ امیر المومنین پیغمبر کاکز دیُتنس۔ تٲریٖخ چھُ لیکھان کم سے کم 70,000 درہم ٲسۍ تَمہِ ساتہٕ اَتھ باغس یِوان پرٛٮ۪تھ ؤری مٲلیات۔ مگر زہرا ٲس نہٕ اَمہِ منٛز سورُے پانس خرٕچ کران، کٔژ تام دینار ٲس پانس پٮ۪ٹھ خرٕچ کران، باقٕے ٲس مسکیٖنن، یتیٖمن تہٕ اسیٖرن مدیٖنہٕ کٮ۪ن پٮ۪ٹھ بٲگراوان، غریٖب لُکن پٮ۪ٹھ ٲس بٲگراوان۔ مگر تتھ مُقابل پتہٕ ییٚمہِ ساتہٕ جہنمٕچ آیہِ نٲزِل گٔیہِ، پیغمبر چھُ بڑِ بڑِ ودان مسجدِ منٛز۔ یِم اصحاب دٔچھِنۍ کھووُر ٲسۍ، سٲری چھِ ودان۔ کٲنٛسہِ کوٚر نہٕ جُرتھٕے جنابِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم وننس، یا رسول اللہ، تُہۍ کیٛازِ چھِو ودان؟ یپٲرۍ ٲسۍ عاشقِ رسول خدا صلی اللہ صحابی، یِم تہِ چھِ پیغمبرس سۭتۍ ودان۔ ییٚلہِ اکھ چھُ ودان، اصل صحابی کتہِ بیٚہن، یِم تہِ چھِ ودان۔ سلمان فارسی رضوان اللہ تعالیٰ علیہ، أمِس چھُ پتہ، ییٚمہِ ساتہٕ تہِ پیغمبر خدا صلی اللہ غمگیٖن چھُ آسان، زہراہس کُن یُتھُے نظر چھُ تراوان، یہِ چھُ خۄشحال گژھان۔ یہِ چھُنہٕ یژھان زہرا سُنٛد دِل گوٚژھ تنگ گژھُن۔ یہِ چھُ فوراً تھوٚد وۄتھان، اوٚش وۄتھراوان، یہِ چھُ جناب زہراہس استقبال کران۔ یہِ گوٚو دوان دوان دَکہٕ الباب کوٚرُن۔ زہران دوٚپُس، "کم چھُو؟" سلمانن کوٚر عرض، "یہِ فاطمہ، بہٕ چھُس سلمان۔" دوٚپنَس، "چچہِ بابا أنِو تشریٖف۔" دوٚپنَس، "اکھ بٲے ووٚنمَے جان، ژٕ اَنَکھ نا تشریٖف؟" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "بابہٕ چھُ وَدان، سورُے مسجد چھِ وَدان۔ مگر اَسہِ چھُ حیا مانع، أسۍ چھِنہٕ ہٮ۪کان پیغمبرس سوال کٔرِتھ، ژٕ کیٛازِ چھُکھ وَدان؟" زہران ییٚلہِ بوٗز، أمۍ تُج ژادر تہٕ دِژٕن سرس، آیہِ مسجدِ منٛز۔ اَتہِ وُچھُن بابہٕ، یُتھُے بابس نظر پیٚیہِ، پیغمبر چھُنہٕ پوشان، چشمہ ہائے مبارکن صاف کرنس تھوٚد ووٚتھ، تبسم کوٚرُن، جناب زہراہس کوٚرُن استقبال۔ جناب زہران کوٚر عرض، "بابا، لٔجی سا زہرا فدا، ژٕ کیٛازِ وَدان؟" "کوریا، جہنمٕچ آیہِ گٔے نٲزِل، توے اوسُس تَمہِ خوف سۭتۍ وَدان۔" ییٚلہِ یہِ آیہِ تلاوت کٔر، جناب زہرا تہِ وَدان۔ امیر پرٛٮ۪تھ أکۍ اصحابن کوٚر تمنا، اَڑیو ووٚن، "کاش أسۍ آسہٕ ہاو دٔرِنٛدٕ، أسۍ آسہٕ ہاو جانور۔" اَڑیو دوٚپ، "کاش أسۍ آسہٕ ہاو میٚژ۔" اَڑیو دوٚپ، "کاش سانہِ ماجہِ آسہٕ ہن، یہِ ہسا یہِ، ہانٛٹھ، تِمن زیٚوِ ہے نہٕ بچے، أسۍ بوزہاوٕے نہٕ جہنمُک ناو۔" یِتھ پٲٹھۍ کوٚرُکھ تمنا صحابی۔ مگر سلمانس چھےٚ نظر زہراہس کُن، یہِ چھُ وَدان بڑِ بڑِ۔ سلمانس آو سوال کرنہٕ، "سلمان، ژٕ کیٛازِ وَدان؟" دوٚپُن، "مےٚ ہسا گوٚو وَدُن لایق۔" "کیٛازِ؟" دوٚپُن، "زہراہس یۄس ژادر چھِ، اَتھ چھِ 12 دَجہِ لٲگِتھ، کھۄرمہٕ دٮ۪لن ہٕنٛزٕ 12 دَجہِ لٲگِتھ۔ مےٚ گوٚو نا وَدُن لایق؟ سرور کائنات محمد رسول اللہ صلی اللہ، تمامن پیغمبرن ہُنٛد سردار آسہِ، تٔمۍ سٕنٛز کوٗر آسہِ سیدۃ النساء العالمین، پتہٕ آسن تٔمۍ سٕنٛزِ ژادرِ 12 دَجہِ لٲگِتھ۔ میٲنِس ایران کِس بادشاہ سٕنٛزِ کورِ آسہِ ہا کلہٕ پٮ۪ٹھٕ کھۄرن تانٮ۪تھ سورُے ابریشم ابریشمٕے، مگر سیدۃ النساء العالمین فاطمہ زہرا سٕنٛزِ ژادرِ آسن 12 دَجہِ لٲگِتھ۔ گوم نا وَدُن لایق؟ تُہۍ کٔرِو انداز۔" مگر زہران کوٚر نہٕ زانٛہہ امیر المومنینس خٲہِش فلٲنۍ چیٖز گژھِ۔ بہٕ چھُس یِمن ماجن بیٚنٮ۪ن مودبانہٕ گُزٲرِش کران، ییٚلہِ تُہنٛدٮ۪ن شوہرن آسہِ، تِم انن گرے، تِم نِن نہٕ۔ حتیٰ حضرت صادق علیہ السلام چھُ تۄہہِ باپتھ، تۄہہِ بُزرگن ہٕنٛدِ باپتھ، یِمن زن ہمسر چھِ، یِمن زن زنانہٕ چھِ، خدا پھُلرٲینو، ماے تہٕ محبت دینو زیادٕ زیادٕ گرن منٛز پیش کرُن۔ رحمت امام صادق علیہ السلامن فرمو، مومنا، اگر ژٕ دۄہس موٚزوٗرِ گوٚو، رۄپیس 400، 500 چھُکھ انان، یِم چھِ عیالس پٮ۪ٹھ خرٕچ گژھان۔ اگر ژےٚ کُنہِ دۄہ 700 زیٖنِتھ، امہِ دۄہ ہُرراو اکھ نعمت گرِکٮ۪ن۔ تِمن تہِ گژھِ ترُن فِکرِ، کیٛاہ تام چھُ خۄدایَن ہاں، ییٚمے از نیام تھٲوٕنۍ، ییٚمے از سنگتر درجناوٕنۍ، ییٚمے از میانہِ باپتھ چپنہِ نٲنۍ، ییٚمے میانہِ باپتھ از دجہِ نٲنۍ، ییٚمے از میانہِ باپتھ موزٕ نہ چھٔلۍ۔ دٔپی، ژےٚ ہیوٗ اَسہِ تہِ ٲس نہٕ بران، از کیُتھ؟ دوٚپُس، از کٔر خۄدایَن تہِ اورٕ برکت، مےٚ تہِ ہُررٲو اکھ نعمت۔ امام صادق علیہ السلام دپان چھِ، یوٗت ژٕ روزکھ بٲگراوان، خۄدا روزی زیادٕ زیادٕ برکت عطا۔ فرماوان چھِ، اگر ژےٚ وۄنۍ ہُمن 500 تہِ 10 رۄپیہِ کم کٔرِتھ، خۄدا صٲب چھُے ہُم 200 واپس اتھ منٛز دِوان۔ دپان چھِ، ژےٚ نہ چھِ میٲنۍ لیاقت کینٛہہ، ژےٚ دپے مےٚ ژٕ روز خرٕچ کران، بہٕ روزے زیادٕ زیادٕ عطا۔ صلواتہ بٔرِو۔ امام صادق علیہ السلام فرمان، ژور چیٖز چھِنہٕ زٕہٕنۍ سیراب گژھان۔ زٕہٕنۍ چھِنہٕ تِم سیراب گژھان۔ أسۍ کَروس عرض، یبنِ رسول اللہ، تِم ژور چیٖز کم چھِ؟ فرمووُن، ییٚلہِ باران چھُ زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان، کوتاہ تہِ باران پیٚیہِ، یہِ زٔمیٖن چھَنہٕ اَتھ روٗدَس جواب کران، یہِ چھِ اَتھ پانَس منٛز جذب کران۔ یوٗت تہِ پٮ۪وان روزِ، یہِ چھِ پانَس منٛز اَتھ جذب کران۔ ژٕ چھُکھ دَپان جواب، سۄ چھَنہٕ کَتھٕے، زٔمیٖن کَرِ روٗدَس، یہِ چھُنہٕ زٕہٕنۍ سیراب گژھان۔ دوٚیِم کُس حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُن، أچھ۔ یوٗت ژٕ یِمو أچھو سۭتۍ روزکھ وٕچھان، اَتہِ چھَنہٕ أچھَن یَڈا یِوان کٲشِر پٲٹھۍ۔ وٕچھان، اَتہِ نہٕ اَندٕے۔ کَن، یوٗت ژٕ بوزکھ، یِم چھِنہٕ پوٗرٕ گژھان۔ بیٚیہِ کُس حظ یا رسول اللہ، یا رسول اللہ؟ فرمووُن، بیٚیہِ گوٚو طٲلبِ علم۔ یوٗت یہِ سبق روزِ پران، تیوٗت چھِ أمِس تشنگی رَژھِ رَژھِ۔ بیٚیہِ کُس حظ یا رسول؟ بیٚیہِ فرمووُن زنان۔ یوٗت ژٕ أمِس سۭتۍ ماے تہٕ محبت روزکھ کران، تیوٗت چھِ أمِس کم باسان۔ یوٗت ژٕ أمِس ماے تہٕ محبت روزکھ کران، تیوٗت روزِ یہِ ژےٚ پنٕنۍ سٲرٕے زندگی پیش کران۔ تُہۍ وٕچھِو، یہِ کِتھ پٲٹھۍ چھِ أمِس بچس سۭتۍ بۄکہٕ وچہِ کرٛیٚہن ماز، یُس تہِ أمِس خۄدایَن جُزا چھُ، یہِ چھُ أمِس بچس ونان۔ یہِ چھِ ماے تہٕ محبت ہیٚچھناوان۔ یوٗت ژٕ أمِس کورِ سۭتۍ، أمِس ماجہِ بیٚنہِ سۭتۍ ماے تہٕ محبت روزکھ کران، تیوٗت چھُ یہِ چانہِ باپتھ سورُے زندگی چھپہِ دِوان۔ ولی متاسفانہ واریاہن گرن منٛز چھُنہٕ کورٮ۪ن ماے تہٕ محبت میلان۔ تِمے کورِ چھِ پتہٕ ہلکٲرۍ گژھان، تِمے کورِ چھِ پتہٕ سُہ قدم تُلان، تِم چھِ یژھان اَسہِ گوٚژھ سُہ ماے تہٕ محبت میلُن، ییٚمہِ موٗجوٗب تِم سیراب گژھان۔ سُہ چھُنہٕ بعضے گرن منٛز کورٮ۪ن ماے تہٕ محبتٕے میلان، سُے چھُ وجہ پتہٕ تِم چھِ کانٛہہ نتہٕ کانٛہہ فٲصلہٕ پتہٕ نِوان، یا نِن زہر کھٮ۪نُک فٲصلہٕ، نتہٕ نِن ژلنُک فٲصلہٕ، نتہٕ چھُ، سُہ چھُ وجہ، یہِ چھُ بے تربیتی، یُس زن اہلِ بیت علیہ السلام ہیٚچھنایے أسۍ۔ ولی متاسفانہ کوٗشِش کٔرِو، زہرا سٕنٛز سیٖرت کٔرِو پننٮ۪ن گرن منٛز پٲدٕ۔ یِہوٚے زہرا مرضیہ سلام اللہ علیہا۔ 18 ؤرشہِ پانٛژھ اولاد، ژور چھِ بدُنیا، اکھ آو شہیٖد کرنہٕ۔ امہِ پتہٕ ووت بیٛاکھ بحثا، یۄس زن عبادت خدایس سۭتۍ، راز نیاز کران پننِس پروردگار عالمس۔ تمہِ پتہٕ وٕچھو ہمساین سۭتۍ کِتھ پٲٹھۍ یہِ زہرا مرضیہ اَسہِ یاد دِوان۔ میون جان فدا امام حسن مجتبیٰ علیہ السلام دپان، تیٖژ ٲس میٲنۍ دٮ۪د عبادت کران، پایہِ مبارکن اوس ورم آسان کھوٚتمُت، تیٖژ ٲس عبادت کران زہرا مرضیہ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِنہٕ دامرٕے یَلہٕ ترٛاوان۔ یِم چھِ دَپان، نہ حظ، گۄڈٕ کَرو، یہِ تہِ چھےٚ عبادت، مگر خۄداے سٕنٛز عبادت۔ اَمہِ باپَتھ تہِ چھُ اَکھ وقت مُقرر کَرُن، یُس زَن خۄدایَس سۭتۍ راز نیاز کَرِ۔ یہِ چھُ اَکھ عبادت۔ زہرا چھِ ہیٚچھناوان۔ پایہِ مُبارکَن اوس زہراہَس وَرَم کھسان، پَتہٕ ٲس شبِ جمعہ اکثر محرابِ عبادتَس منٛز دٲخٕل گژھان۔ امام حسن مجتبیٰ علیہ السلام فرماوان، بہٕ اوسُس لۄکُٹ، 7 وُہُر اوسُس، ییٚمہِ ساتہٕ زہرا سلام اللہ علیہ ییٚمہِ دُنیا، بہٕ اوسُس لۄکُٹ۔ مگر ییٚلہِ وٕچھُم شامہٕ پٮ۪ٹھ تا صُبحس تانٮ۪تھ وٕچھُم زہرا ہمساین ہٕنٛدِ باپتھ دُعا کران۔ ییٚلہِ محرابِ عبادتہٕ منٛز نٮ۪بر آیہِ صُبحس، مےٚ دوٚپُس، دٮ۪دی، شامہٕ پٮ۪ٹھ چھُسے بہٕ ژےٚ برابر نظرِ، صُبحس تانۍ ٲسٕس ژٕ برابر ہمساین دُعا کران۔ جناب زہراہس میون جان فدا فرمونس، الجار ثم الدار۔ گوٚبرا، گۄڈٕ گوٚو ہمسایہِ، ادٕ گوٚو پنُن۔ ہاں، أسۍ چھا تہِ ماننہٕ خٲطرٕ تیار؟ سٲنۍ موج بیٚنہِ چھَنہٕ یہِ ماننہٕ خٲطرے تیار ہمسایہِ کیٛاہ گوٚو۔ ییٚتٮ۪تھ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن فرموو، یُس تہِ ہمساین اذیت آزار واتنایہِ، یُس تہِ ہمساین اذیت آزار واتنایہِ، لیس منا، سُہ چھُنہٕ میانیو اُمتیو منٛز۔ تُہۍ کٔرِو انداز۔ حتیٰ رِوایتن منٛز چھُ آمُت، ہمسایہِ سُنٛد اذیت آزار واتناوَن وول قیامتُک دۄہ وَسہِ دۄیو نَریو روٚستُے، زٕ نَرِ آسَس نہٕ قیامتُک دۄہ کینٛہہ، یہِ آسہِ شکل أمِس یُس زَن ہمسایَس اذیت آزار آسہِ واتناوان۔ زہرا چھےٚ ہیٚچھناوان اَسہِ ہمسایَس سۭتۍ کِتھ پٲٹھۍ گژھِ ماے تہٕ محبت کَرُن، ہمسایَس سۭتۍ حقوٗق یِم زَن زن رحمت للعالمین، یتھ گوٚژھ آسٕنۍ فرصت اکھ باب، زہرا سُنٛد مُژراوُن، عبادتُک باب، ہمسایگی ہُنٛد باب۔ حالانکہ یہِ چھِ اکھ مثال، زہرا کِتھ پٲٹھۍ ٲس پننٮ۪ن ہمساین ہٕنٛدِ باپتھ آسان دعا کران۔ بیٛاکھ بابا چھُ جناب زہرا سلام اللہ علیہا سخاوتُک باب۔ میون جان فدا ٹٲٹھِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن عبداللہ الانصاری روایت کران، یُس زن شبِ جمعہ راتھ آسیو تۄہہِ پوٚرمُت دعا حدیث کسا، تتھ چھُ گۄڈٕنیتھ لیکھِتھ بسند صحیح عن جابر بن عبداللہ الانصاری عن فاطمة الزہرا علیہا۔ ڈائریکٹ چھُ جناب زہرا نِش یہِ حدیث نقل کران حدیث کِس۔ مگر یہِ زہرا یہِ مرثیہ تُہۍ وٕچھِو، یہِ کوتاہ نزدیٖک چھُ خاندانِ رسالتس۔ یہِ چھُ سُے جابر بن عبداللہ الانصاری، یُس زن صحابیو منٛز، مدینہ کیو صحابیو منٛز پیغمبر سُنٛد گۄڈٕنیُک نفر چھُ، یُس زن کربلا ووت امام حسین زیارتس۔ حالانکہ پتہٕ گۄڈٕنیُک 40 ووزا، دوٚیِم 40 ووزا، سُہ چھُ بحث الگ۔ مگر گۄڈٕنیُک صحابی چھُ اصحابِ پیغمبرو منٛز، یُس زن امام حسین زیارتس ووت، سُہ چھُ جابر بن عبداللہ الانصاری۔ یِہوٚے چھُ سُہ جابر بن عبداللہ الانصاری، یس اتھِ سلام سوٗز جناب رسول خدا صلی اللہ علیہ وسلم پننِس فرزندس امام محمد باقر علیہ السلام۔ یِہوٚے جابر کران روایت، بہٕ اوسُس در محضر جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ پیغمبر اوس یہِ آیت تلاوت کران، یا ایھا الذین آمنوا اطیعوا اللہ واطیعوا الرسول واولی الامر منکم۔ اے ایمان انن والیو، خداے سٕنٛز اطاعت کٔرِو، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز اطاعت کٔرِو، بیٚیہِ کٔرِو اولی الامرن ہٕنٛز اطاعت۔ بہٕ چھُس محضرس منٛز پیغمبر سٕنٛد، مےٚ کوٚرُس عرض، یا رسول اللہ صلی اللہ، لٔج حض میٲنۍ جوٲنی فدا، لوٚگ حض میون بابہٕ فدا۔ ژےٚ ہیٚچھنٲیِتھ أسۍ خداے سٕنٛز عبادت، خداے سٕنٛز اطاعت، خدایَن ہیٚچھنٲیِتھ أسۍ ژےٚ رسول اللہ صلی اللہ علیہ وسلم اطاعت۔ مےٚ ؤنۍ تو یِم اولی الامر کم گٔے؟ دوٚپُن، یِم ہا گٔے 12 امام علیہ۔ اَکہِ اَکہِ کوٚرُن 12 امامن ہُنٛد ناو، یُتھُے پوٗنٛژمِس امامس نِش ووت، اَتٮ۪تھ ٹھٔہریو پیغمبر، دوٚپُن، جابر، یہِ پوٗنٛژِم خلیفہٕ لبہن ژٕ، یہِ دِژٕن جابرس بشارت، ژٕ کۭژاہ وٲنٛس تہِ۔ دوٚپنس، ییٚمِس پوٗنٛژِم خلیفہٕ لبہن، یُتھُے یہِ لبہن، دٔپۍزٮ۪س، پنٕنۍ بٔڈِ بابن محمد رسول اللہ سوٗزٕے سلام۔ پتہٕ چھُ ٲخری دۄہن روایتن منٛز آمُت، یہِ جابر بن عبداللہ الانصاری، أمِس آسہٕ چشمہ ہاے مبارک ضعیف گٔمژٕ، کمزور گٔمژٕ، پتہٕ اوس نہٕ ہٮ۪کان زیادٕ وٕچھِتھ۔ مگر یپٲرۍ چھِ اَسہِ نِش روایت، ییٚمہِ ساتہٕ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم مدینہ کیو کوچو مٔنٛزۍ اوس کُنہِ ساتہٕ نیران، پتہٕ زن گژھِ ہے دۄیہِ دۄہہِ تپٲرۍ کانٛہہ صحابی، سُہ اوس بویہِ اطہرِ جناب رسول خدا درک کران، دپان، یپٲرۍ کیٛاہ بہٕ پوٚکُن میون ٹوٹھ نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄن دۄہن تانٮ۪تھ ٲس روزان تٔمۍ سٕنٛز سُہ بویہِ اطہر تتھ سڑکہِ۔ صحابی ٲسۍ درک کران۔ یِم صحابی ٲسۍ درک کران، یپٲرۍ چھُ سون ٹوٹھ پیغمبر تشریف فرما۔ وۄنۍ ییٚمہِ ساتہٕ ییٚمۍ سٲرٕے زندگی آسہِ امامتس تہٕ نبوتس سۭتۍ، رسالتس سۭتۍ گُزٲرمٕژ، یہِ بُزرگوار وٕچھان، ییٚمہِ ساتہٕ پیغمبر سٕنٛدِ روضہٕ منٛز نیران، اورٕ یِوان امام محمد باقر، چشمن اوس تہٕ أمِس آے بویہِ اطہرِ امامت۔ درک کٔرٕن، یہِ چھُ کران باقر، باقر، باقر۔ امام محمد باقر گوٚو متوجہ، دوٚپنس، چچ بابا، کیٛاہ دٔلیٖل؟ ہے، ژٕ چھُکھ حض امام محمد باقر؟ دوٚپنس، اہن سا، بٕے چھُس۔ دوٚپنس، ہے، بٔڈۍ بابن محمد رسول اللہ چھے سلام مےٚ اَتھِ سوٗزمُت۔ دوٚپنس، خداے سٕنٛز سلام ٲسِن تٔمِس پٮ۪ٹھ تہِ تہٕ ژےٚ پٮ۪ٹھ تہِ ٲسِن، اے جابر بن عبداللہ الانصاری۔ تُہۍ کٔرِو انداز، یِہوٚے بُزرگوار فرماوان، أسۍ ٲسۍ در محضر جناب رسول خدا صلی اللہ، بس یہِ حدیث کر، کیٛازِ سردی ہُنٛد چھُ موسم۔ تُہۍ وٕچھِو سخاوت جناب زہرا سلام اللہ علیہا۔ فرماوان، أسۍ ٲسۍ در محضر پیغمبر خدا صلی اللہ علیہ وآلہ وسلم، نمازِ پیشن سپدو، أسۍ چھِ وۄنۍ أتی أتی تشریف پیغمبرس نِش بِہِتھ، تامَتھ آو پیٖرِ مردا، أمۍ سۭتۍ چھُ سورُے بدن لرزان۔ أسۍ چھِ پیغمبرس نِش تشریف تھٲیِتھ، کوٚرُن، "السلام علیکم یا رسول اللہ صلی اللہ۔" پیغمبر گوٚو، "وعلیکم السلام۔" جابر دپان، مےٚ چھےٚ پتہ، ترٛیٚیو دۄہو پٮ۪ٹھ چھُنہٕ جناب زہرا سٕنٛدِس گرس منٛز تہِ کِہیٖنۍ، جناب پیغمبر سٕنٛدِس گرس منٛز تہِ کِہیٖنۍ۔ عرض کوٚرُن، یا رسول اللہ، بۄچھِ ہوت حض چھُس، فاقے فُقرے چھُس، ہاں، عریان چھُس، نہ چھُم گرس منٛز کینٛہہ، بچہِ چھِم فاقے، پانہٕ چھُس فاقے، عریان چھُس، کینٛژھا گوٚژھ مےٚ، بہٕ کرہا، میانہِ باپتھ گوٚژھ بۄردِ یمنیہ، ییٚمہِ سۭتۍ پننِس پانس سترِ عورت کرہا۔ بیٚیہِ گژھم رۄپیہِ جورا، بچن نِمہٕ ہم کینٛہہ، بیٚیہِ گژھم ژۄچہِ کھنٛڈ اِنا۔ پیغمبر خدا صلی اللہ علیہ وسلم کٔرٕس نظر، دوٚپنس، ژٕ آیوکھ پیٖرِ مردا، مگر مےٚ تہِ چھِی نہٕ وٕنکیٚنس اتھس منٛز۔ دوٚپنس، مگر وۄنۍ کرے ژےٚ بہٕ رہنمٲیی تتھ گرس کُن، یتھ گرس خدا تہٕ رسول چھُ دوست تھاوان صلی اللہ علیہ وآلہ وسلم۔ تِم تہِ چھِ خدایس تہٕ رسولس دوست تھاوان۔ تمہِ گرٕ پٮ۪ٹھ نہ چھُنہٕ واپس وُنیُک تام درٛامُت۔ تٔتھۍ گرس کُن کرے رہنما۔ دپان جابر، بہٕ چھُس تھلہِ تھلہِ پیغمبرس وٕچھان، پیغمبر کس گرس کُن سوزِ؟ امہِ پتہٕ کوٚرُن بلالس آلو، تَلہ بلال یوٗرۍ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ گژھ ییٚمِس سۭتۍ حضرت زہرا سُنٛد گرٕ۔ اللہ اکبر۔ امام حسین دوست، تُہۍ چھِو نا آز حضرت زہرا سٕنٛدِس دسترخوانس پٮ۪ٹھ آمٕتۍ؟ خدا پھوٚلرٲوِو۔ حضرت زہرا روٗزِنو رٲضی۔ یہِ تَگیو، آز پیٚزیو جناب زہرا۔ دَپُس، زہرا، یہِ چھُ چون دسترخوان۔ أسۍ کم گٔے؟ أسۍ چھِ آمٕتۍ پنٕنۍ مُشکلات ہٮ۪تھ۔ کورٮ۪ن چھِ مُشکلات، ماجٮ۪ن چھِ مُشکلات، جوانن چھِ مُشکلات، مالٮ۪ن چھِ مُشکلات۔ مٔنٛگِو آز جناب زہرا۔ دَپُس، أسۍ چھِ آمٕتۍ، أسۍ کوٚت گژھو؟ اَسہِ کُس چھُ ژےٚ بغٲر وسیٖلہٕ در، یُس زن اَسہِ یِمن مُشکلن حل کرِ؟ ژٕے چھکھ تمامن 11 امامن ہٕنٛز دٮ۪د۔ ییٚلہِ کٲنٛسہِ تہِ امامس اوس آسان مُشکل، سُہ اوس زہرا ژےٚ کُن واسطہٕ کران، خدایس اوسُکھ ژےٚ انان شفیع تہٕ وسیٖلہٕ، تِہنٛدٮ۪ن مُشکلن اوس حل گژھان۔ زہرا، أسۍ تہِ چھِ از آمٕتۍ چٲنِس دسترخوانس پٮ۪ٹھ۔ پیغمبرس اُمید، دوٚپُن، امہِ گرٕ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ گرٕ، کٕہٕنۍ انسان خٲلی نیران۔ زہرا، أسۍ تہِ چھِ از چٲنِس دروازس پٮ۪ٹھ آمٕتۍ، یہِ نہٕ اَسہِ خٲلی کڑکھ، اَسہِ تہِ ییٚمِس یُس اُمید ہٮ۪تھ چھِ آمُت، سُہ اُمید دیٖزٮ۪س از۔ قسم چھِ پننِس ٹٲٹھِس بٔڑۍ بابس محمد رسول اللہ سُنٛد، خالقس یہِ شفیع تہٕ وسیٖلہٕ۔ ژےٚ چھِ سٮ۪ٹھاہ مرتبہٕ۔ خدایا، ییٚمٮ۪ن بُزرگن، ماجن، بیٚنٮ۪ن، جوانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ہُزارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ پروردگارا، یِمو تہِ یتھ بوزنہٕ رٔنٛگۍ، یِنہٕ رٔنٛگۍ، وننہٕ رٔنٛگۍ، سجاونہٕ رٔنٛگۍ، تریشہِ دام رٔنٛگۍ، یہِ انتظام کرنہٕ، یِمو تہِ یتھ مجلس منٛز شرکت کٔرٕکھ، خدایا، تِہنٛدٮ۪ن دُنیٲوی و اُخروی مُشکلن کر تہٕ آسان۔ بیمارن کر شفایہِ کٲمل عطا۔ واریاہ در نظر بیمار، ہسپتالن منٛز بیمار، گرن منٛز بیمار۔ قسم چھے زہرایہِ مرضی سُنٛد، خدایا، یہِ ہسا شفیع تہٕ وسیٖلہٕ اَنان۔ تِمن سارنٕے بیمارن کر شفایہِ کٲمل عطا۔ تِہنٛدے پاک سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ دپان عمار، بہٕ گوس، بلال دپان، بہٕ گوس جناب زہرا سُنٛد گرٕ أمِس پیٖرِ مردس سۭتۍ۔ یُتھُے دکُل باب کوٚرُم، زہران فرموو، کم چھُو؟ مےٚ دوٚپُس، بہٕ چھُس بلال۔ دوٚپُن، اَنہٕ تشریٖف۔ مےٚ دوٚپُس، نہ، اکھ بٲے ووٚن مےٚ، یہِ جان، یہِ سوٗزٕے بابن، یہِ پیٖرِ مرد۔ زہران کوٚر أمِس پیٖرِ مردس کُن، پیٖرِ مردا، کیٛاہ دٔلیٖل، خٲرٕے چھا؟ زہرا، فاقے حظ چھُس، گرِکۍ حظ چھِم بۄچھِ ۂتۍ، عُریانَے حظ چھُس، مےٚ ہسا گوٚژھ کینٛژھا، بہٕ کرٕ ہا پننِس پانس سترِ عورت، خداے سٕنٛز کرٕ ہا عبادت، بیٚیہِ نِمہٕ ہا گرِکٮ۪ن کینٛژھا، بیٚیہِ گٔژھم یہِ شِکم پوٗرٕ گژھُن۔ دپان، اتہِ اوس نہٕ زہرا سٕنٛدِس گرس منٛز کِہیٖنۍ، اتہِ ٲس اکھ بستہٕ، ژھاوٕلۍ بستہٕ۔ زہران دِژ أتھۍ دٕنن، یِہوٚے ژھاوٕلۍ بستہٕ کٔرٕن أمِس پیش۔ تُہۍ کٔرِو انداز زہرا، یہِ پیٖرِ مردن یُتھُے ژھاوٕلۍ بستہٕ رٔٹ، دوٚپنس، زہرا، یہِ کیٛاہ حل ہیٚکہِ مےٚ کٔرِتھ؟ زہران ترٲوٕس نظرا، تھلہِ تھلہِ وٕچھنس۔ دوٚپنس، ادٕ سا تھاو یہِ بستہٕ أتھۍ۔ مگر امام حسینیو دوستو، تٲریٖخ چھُ لیکھان، تۄہہِ پتہ یہِ کۄس بستہٕ ٲس؟ دپان، اتھ بستہِ پٮ۪ٹھ اوس جناب فاطمہ زہرا دۄہس تراوان امیر المومنین سٕنٛزِ سوارِ پھل۔ شامنس ٲسۍ أتھۍ دٕنان یِمن، اتھ بستہِ پٮ۪ٹھ اوس حسنینن پتہٕ آسان ساوُن۔ یہِ اوس زہرا سٕنٛدِ گرُک بستر۔ تُہۍ کٔرِو انداز، یِہوٚے ژھاوٕلۍ بستہٕ کرے أمِس پیش۔ مگر أمۍ مردن دوٚپُس، بہٕ کیٛاہ کرٕ؟ زہراہس اوس حلقہٕ بند۔ یہِ اوس اوٚنمُت حضرت حمزہ سٕنٛزِ کورِ۔ ییٚلہِ زہراہس عقد اوس امیر المومنین، تمے ساتہٕ اوس حضرت حمزہ، حضرت حمزہ اوس چچہِ بابہٕ پیغمبرس، تٔمۍ سٕنٛزِ کورِ اوس اوٚنمُت جناب فاطمہ زہراہس یہِ حلقہٕ بند ہدیہ۔ جناب زہران مُژروو یِہوٚے حلقہٕ بند، کوٚرُن أمِس پیٖرِ مردس پیش، دوٚپنس، گژھ، خدا کری چٲنِس مُشکلس آسان۔ دپان جابر، أسۍ چھِ وُنہِ پیغمبر سٕنٛدِ نِش تشریف تھٲوِتھ، یہِ پیٖرِ مرد آو اپٲری۔ پیغمبرن دوٚپُس، کیٛاہ سا کوٚرُتھ؟ پیٖرِ مردا، کیٛاہ کوٚرُتھ؟ یا رسول اللہ، زہران حظ دیُتُم یہِ گردن بند۔ دپان، یُتھُے پیغمبرس اتھ گردن بندس کُن نظر پیٚیہِ، اوٚش ووٚتھ دارِ دارِ پیغمبرس۔ مگر یہِ ووٚن نہٕ پیغمبرن کیٛازِ، یا کٲنٛسہِ اصحابن کیٛازِ ووٚن پیغمبرن، مگر پیغمبرس چھُ اوٚشُے رُکان۔ اتٮ۪تھ اوس عمار یاسر تہِ بِہِتھ اتھ مجلسہِ منٛز۔ پیغمبر خدا صلی اللہ علیہ وسلم کوٚرُن عرض، یا رسول اللہ، مطمئن جان، تُہۍ اگر اجازت دِیِو، بہٕ ہٮ۪مہٕ ہا یہِ ہار مٔلۍ۔ پیغمبرن فرموو، مگر طاقت چھیا؟ اہن حظ یا رسول اللہ، یُس یہِ جنگِ خیبر لوٚگ، پتہٕ یُس مالِ غنیمت تتہِ یہوٗدین، سُہ بٲگروو نا تۄہے بُزرگوارو۔ تمہِ منٛز یُس مےٚ حصہٕ آو، تمہِ منٛز چھےٚ وُنہِ ہنا موجوٗد۔ اگر تُہۍ اجازت دِیِو، بہٕ ہٮ۪مہٕ مٔلۍ۔ پیغمبرن فرمووُس، گژھ مٔلۍ، کانٛہہ مُشکِل چھُنہٕ۔ امہِ پتہٕ ووٚنُن أمِس پیٖرِ مردس، پیٖرِ مردا، یہِ چھُیا کٕنُن؟ اہن حظ، مےٚ حظ چھُ کٕنُن، ادٕ کیٛاہ چھُم کرُن؟ دوٚپنس، وَن سا قۭمتھ کیٛاہ چھُ؟ دوٚپنَس، جناب، اکھ گژھم رۄپیہِ اکھ زٕ، بچن دِمہٕ ہا کینٛہہ، بیٚیہِ گژھم ژۄچہِ کھنٛجہِ ہنا، یہِ زن پنُن شِکم تہِ سیر کران، بیٚیہِ گژھم اکھ بۄردِ یمنیا، ییٚمہِ سۭتۍ پننِس پانس سترِ آلٲتۍ کران۔ عمارن کوٚر بیٚیہِ عرض جناب رسول، یا رسول اللہ، چھا اجازت؟ اگر تُہۍ اجازت دِیِو، بہٕ ہٮ۪مہٕ یہِ ہار مٔلۍ۔ پیغمبرن ہُرروو یہِ لفظ، دوٚپنَس، عمار، اگر اتھ ہارس تمام جِن تہٕ انسان مٔلۍ ہٮ۪ن، اتھ ہارس چھِ تیٖژ برکت خداین عطا کٔرمٕژ، امہِ ہارٕ کہِ برکت گژھن تمام جِن تہٕ انسان از نارِ جہنم آزاد۔ کیازِ یہِ چھُ زہرا سٕنٛدِس حلقس منٛز اوسمُت، ژےٚ چھے نا پتہ زہرا کس چھِ؟ یا رسول اللہ، تُہۍ دِیِو اجازت۔ پیغمبرن کس میون چھُ اجازت۔ پیٖرِ مردا، وۄنۍ ونے بہٕ قۭمتھ، ژٕ وٕچھ، ژٕ چھُکھا رٲضی؟ نہ، ژٕ کیٛاہ حض دِکھ؟ دوٚپنس، اکھ دِمے 200 درہم، بیٚیہِ دِمے 20 دینار، 20 دینار، بیٚیہِ کھیٛاناوتھ چاناوتھ، بیٚیہِ دِمے بۄردِ یمنۍ، بیٚیہِ دِمے اوٗنٹ، یتھ اوٗنٹس پٮ۪ٹھ ژٕ گرٕ گژھکھ واپس۔ دوٚپُس، ہے، خداین دِژ حض برکت، یوٗت دِکھا ژٕ قۭمتھ؟ دوٚپنس، یہِ حض آیہِ تمہِ کھۄتہٕ زیادٕ، ولے ییٖژ ہن چھِ مےٚ طاقت، ییٖژ ہن ہٮ۪کے بہٕ عطا کٔرِتھ۔ ہے، بہٕ حض چھُس رٲضی۔ پیغمبرن فرمووُس، وۄتھ سا گژھ سا، اَن سا۔ درٛاو یہِ پیٖرِ مرد عمار یاسرس۔ عمار یاسرن کھیٛانو تہِ، چانو تہِ، بۄردِ یمنی تہِ دِژنس، بیٚیہِ دِتنس 20 درہم تہِ، 200 دینار تہِ، بیٚیہِ دیُتنس اوٗنٹ تہِ، کوٚرُن روانہٕ۔ یُتھُے یہِ واپس آو، جابر دپان، وُنہِ چھِ أسۍ محضرِ جناب رسول خدا صلی اللہ علیہ وسلم مسجد منٛزٕے بِہِتھ۔ پیغمبرس پیٚیہِ نظر، کیٛاہ کوٚرُتھ پیٖرِ مردا؟ یا رسول اللہ، برابر حض دیُتُن، بلکہِ تمہِ کھۄتہٕ ہنا زیادَے کم نہٕ۔ پیغمبرن فرمووُس، مگر ییٚمۍ ژےٚ یہِ عطا کوٚرُے، تٔمۍ سٕنٛدِ باپتھ کٔرۍزِ دُعا۔ دوٚپنس، یا رسول اللہ، تیٚلہِ کٔرِو تُہۍ آمیٖن، بہٕ کرٕ دُعا۔ دوٚپنس، بہٕ کرٕ آمیٖن۔ دوٚپنس، خدایا، یہِ ٹوٹھ پیغمبر سۭتۍ شفیع تہٕ وسیلہٕ انان، تہِ کر زہراہس عطا، نہ گژھِ وُنیُک تام کٲنٛسہِ ہٕنٛزو أچھو آسُن وُچھمُتُے، نہ گژھِ آسُن کنو بوٗزمُتُے۔ تُہۍ کٔرِو انداز۔ پیغمبرن کوٚر آمیٖن۔ پیٖرِ مرد درٛاو۔ اصحابو کوٚر عرض، یا رسول اللہ، یہِ کیُتھ دُعا کوٚر أمۍ تہٕ ژےٚ کوٚرُتھ آمیٖن؟ پیغمبر خدا صلی اللہ علیہ وسلم فرموو، یہِ چھُنا خداین زہراہس عطا کوٚرمُت؟ یہِ زن پیٖرِ مردن دُعا کوٚر، یہِ چھُ خداین زہراہس عطا کوٚرمُت۔ یا رسول اللہ، کیٛاہ چھُنس عطا کوٚرمُت؟ دوٚپنس، مےٚ ہیوٗ بابہٕ جناب محمد رسول اللہ صلی اللہ علیہ، ؤنِو کس کورِ چھُ مےٚ ہیوٗ بابہٕ عطا کوٚرمُت زہراہس بغٲر؟ صلوات بٔرِو۔ یُس زن تمامن پیغمبرن ہُنٛد سردار، یہِ چھُ خاص اکھ میڈل خداین زہراہس عطا کوٚرمُت۔ شوہرا چھُنس عطا کوٚرمُت مولا امیر المومنینس۔ ییٚتٮ۪تھ سون ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم فرماوان، اگر امیر المومنین آسہِ ہے نہٕ خالقن خلق کوٚرمُت، پٲدٕ کوٚرمُت، اگر حضرت آدمس پٮ۪ٹھ قیامت تام یِم تہِ مخلوقات یِہن، زہراہس بنہِ ہے نہٕ ہم کفو شوہر، زہرا روزِ ہے شوہر روٚستُے قیامتس تام۔ مگر أمۍ سٕنٛدِ باپتھ اوس خالقن مولا متقیان امیر المومنین علی ابن ابی طالب علیہ السلام پٲدٕ۔ بیٛاکھ صلوات پٔرِو۔ یُس زن تمامن اولیاء خداہن ہُنٛد سردار بنوو، پانہٕ بنووُن سیدۃ نساء، یہِ چھُس خدایَن میڈل۔ زٕ بچہٕ کٔرنس عطا، تِم بنٲیِن سیدے شباب اہل الجنہ۔ تُہۍ ؤنِو، کس کورِ چھُ یہِ آمُت دِنہٕ؟ باب تہِ سردار، شوہر تہِ سردار، پانہٕ تہِ سردار، اولاد زٕ تہِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ۔ تُہۍ ؤنِو، کس کورِ چھُنہٕ عطا؟ دپان، یہِ پیٖرِ مرد درٛاو، أسۍ چھِ وُنہِ أتھی، تامتھ آو یِہوٚے غلام، أمۍ سٕے عمار یاسر سُنٛد غلام، أمِس اوس ناو سہم، سیٖن ہے تہٕ میٖم، سہم۔ تٲریٖخن نقل گوٚو أمِس غلامس۔ یہِ آو یِہوٚے بردِ یمنی ہٮ۪تھ، بیٚیہِ آو پنُن پان، بیٚیہِ اوٚنُن یِہوٚے ہار أتھۍ بردِ یمنیَس۔ پیغمبرس، یا رسول اللہ صلی اللہ علیہ وسلم، پیغمبرن ووٚنُس، سہم کیٛاہ، عمار یاسر سُنٛد غلام کیٛاہ کران یپٲرۍ؟ یا رسول اللہ، بہٕ نہ حض چھُس أمِس اصل غلام۔ ادٕ کون چھُکھ؟ تٔمۍ حض بخشُسے بہٕ ژےٚ، دوٚپُن، گژھ ژٕ بخشُن جناب محمد رسول اللہ۔ بیٚیہِ حض بخشُن یہِ ہار تہِ تہٕ یہِ بردِ یمنی تہِ واپس۔ پیغمبرن فرمووُس، وۄنۍ چھُکھا ژٕ میون؟ اہن حض، تٔمۍ بخشُسے نہٕ بہٕ ژےٚ۔ دوٚپنس، گژھ سا ژٕ بخشُکھ جناب فاطمہ زہرا سلام، ژٕ تہِ بخشُکھ، بردِ یمنی تہِ بخشُکھ تہٕ ہار تہِ بخشُکھ۔ گوٚو جناب زہرا سٕنٛدِس گرس منٛز دکل باب کوٚرُن۔ زہرا دوٚپُس، کم سا چھُکھ؟ بہٕ ہسا چھُس سہم۔ دوٚپُن، ہو عمار سُنٛد چچہِ بابُن غلام کیٛاہ کران؟ دوٚپنس، بہٕ نہ حض چھُس، بہٕ حض اوسُے بابس، بابن بخشُسے بہٕ وۄنۍ ژےٚ، بہٕ چھُس وۄنۍ چون غلام۔ زہران ترٛوو دروازٕ، دوٚپنس، بابن بہٕ، اہن حض، بہٕ حض اوسُے بابن۔ جناب زہران مُژروو بردِ یمنی، اتہِ پیوٚو ہار پتھر۔ جناب زہران تُل یہِ ہار تہٕ لوگُن حلقے مبارکس۔ بردِ یمنی دِژٕن أمِس، دوٚپنس، گژھ سا، یہِ بردِ یمنی تہِ گٔیے ژےٚ، ژٕ تہِ گوٚکھ در راہِ خدا آزاد۔ پیغمبرن کیٛاہ فرمووُکھ تَتھ حدیثس منٛز؟ دوٚپُن، اگر اتھ جِن تہِ انسان مٔلۍ ہٮ۪ن، شرکت کرن، سٲری گژھن از نارِ جہنم۔ تُہۍ کٔرِو انداز پیغمبر سٕنٛدِ حدیث مطابق فرماوان، یُتھُے یہِ وۄنۍ آزاد کوٚر یہِ غلام، یہِ ووت دروازس پٮ۪ٹھ، أمۍ ترٛوو تبسم کوٚر أمۍ غلامن، زہراہس کُن کٔرٕن نظر۔ زہراہن دوٚپُس، تبسم کیٛازِ کوٚرُتھ ژٕ ہما؟ دوٚپنس، عجیب حض چھِ اتھ ہارس برکت۔ اکھ بۄچھِ ہوٚت کھیٛانووُن چانووُن، اکھ نٮ۪تھُن وولُن، بیٚیہِ کوٚرُن اکھ غلام در راہِ خدا آزاد، بیٚیہِ ووت یہِ ہار پننِسٕے مٲلکس۔ تِژھ ٲس اتھ برکت عطا۔ صلوات کٔرِو۔ مگر امام حسینیو دوستو، وۄنۍ چھُو تُہۍ از آمٕتۍ، ؤلِو وۄنۍ کرو توسل جناب فاطمہ زہرا سلام اللہ۔ گۄڈٕنِچ شہیدہ یۄس زن چھےٚ، یۄس زن ولایتس دفاع کران چھِ۔ تٲریٖخن چھُ نقل کوٚرمُت، 7 دۄہ ٲسۍ گٔمٕتۍ رحمت للعالمین محمد رسول اللہ وفات کٔرِتھ، صرف 7 دۄہ۔ سُہ ظُلمُک وۄستاد آو دروازس پٮ۪ٹھ، دق الباب کوٚر۔ زہرا ٲس در محضر امیر المومنین علی ابن ابی طالب۔ تٲریٖخ لیکھان امیر المومنین ہیوٚت تھوٚد وۄتھُن، بہٕ وٕچھِ دروازس پٮ۪ٹھ کُس چھُ۔ زہران کوٚرُس عرض، یا ابا الحسن، یا امیر المومنین، شوہر گوٚو پننہِ جایہِ، ژٕ چھُکھ نا حجت خدا، چھُکھ نا امام، چٲنۍ اطاعت چھِ مےٚ پٮ۪ٹھ تہِ وٲجِب۔ بہٕ نیرٕ پانے دروازس پٮ۪ٹھ، بہٕ وٕچھِ دروازس پٮ۪ٹھ کُس چھُ۔ امیر المومنین تھوٚو تشریف، زہرا درٛاے دروازس پٮ۪ٹھ، دروازس پٮ۪ٹھ کم چھُ؟ أمۍ ظُلمٕکۍ وۄستادن دوٚپ، بہٕ چھُسے ظُلمُک وۄستاد، دروازٕ ترٛاو یَلہٕ۔ امیر المومنین یِن یوٗرۍ، زہران کوٚرُن فرمٲیش۔ مگر أسۍ چھِنا بابنِس دۄکھس بِہِتھ، بیٚیہِ وٕنہِ 7 دۄہ گٔے پیغمبرس گُزریمٕتۍ۔ بہٕ چھَس نا بابنِس دۄکھس بِہِتھ، مےٚ دِکھ نا بابس وَنہٕ۔ دوٚپنَس، ژےٚ دوٚپُے نا یِم زنانہٕ کَتھٕ ترٛاو، دروازٕ ترٛاو یَلہٕ امیر المومنین۔ دوٚپنَس، بہٕ دِمَے نہٕ امیر المومنینَس اورٕ نیرنہٕ۔ مگر أمۍ بدبختن کٔر گُستٲخی۔ دوٚپنَس، اگر نہٕ ژٕ دروازٕ ترٛاوَکھ، أتھۍ منٛز زالَتھ یہِ دروازٕ ہٮ۪تھ زالَتھ أتھۍ منٛز۔ زہران کوٚر فرمٲیش، مگر ژٕ اوسُکھ نا گاہ غُبار میٲنِس بابس نِش بوزان؟ ییٚتٮ۪تھ ہا چھِم حسنین، پیغمبرن فرموو نا، ان الحسن والحسین سیدا شباب اہل الجنہ، تِم ہا چھِم جنتٕکۍ سردار۔ تِم ہا دوٚپنَس، اگر نہٕ دروازٕ ترٛاوَکھ، تِم ہٮ۪تھ زالَتھ أتھۍ منٛز۔ زہران ترٛوو نہٕ دروازٕ۔ أمۍ بدبختن اننوو زیُن، أتھۍ دروازس دیُتُن نار۔ یتھ جبرائیل اوس یِوان، اجازت منگان اوس، دپان اوس، السلام علیکم یا اہل بیت نبوہ۔ پیغمبر اوس یِوان اتھ دروازس نِش، فاطمہ، مےٚ چھا سا اجازت؟ اللہ اکبر۔ یہِ گُستاخ، یہِ ظُلمُک وۄستاد کِتھ پٲٹھۍ آو؟ أتھۍ دروازس نِش دیُتُن نار دروازس۔ ییٚلہِ اَڑٕ دوٚد دروازٕ گوٚو، زہرا چھَنہ دروازٕ پٔتۍ کِنۍ۔ أمۍ بدبختن تُج لتھ یِہوٚے لٲیِتھ دروازس۔ یہِ اَڑٕ دوٚد دروازٕ آو جناب فاطمہ زہراہس۔ بعضے تٲریٖخ لیکھان دیوارس تہٕ دروازس درمیان آیہِ جناب زہرا ہٮ۪نہٕ۔ یِم اتھ دروازس میکھ آسہٕ، یِم سنے فاطمہ زہرا سٕنٛدِس سیٖنے مُبارکس۔ بعضے تٲریٖخ لیکھان نہ، زہرا پیٚیہِ پتھر امہِ لتہِ سۭتۍ۔ دروازٕ پیوٚو پٮ۪ٹھ۔ یہِ بدبخت درٛاو دروازٕ پٮ۪ٹھ۔ 40 نفر أنِن۔ امیر المومنینس کٔرٕن ریسوان۔ زہرا دیُت آلو، فضے، محسن مورا، فضے۔ مگر امام حسینیو دوستو، امہِ ساتہٕ ٲس زینب کبریٰ 5 ؤرِش۔ جناب ام کلثوم ٲس 2 ؤرِش۔ تُہۍ وٕچھِو یِمو کوریو کِتھ پٲٹھۍ آسہِ پوش ڈالہٕ بَتھِ رٔٹمٕژ۔ اے موجے، اَسہِ کیٛازِ لویُکھ؟ موجے، اَسہِ کیٛازِ دِتُکھ دروازس نار؟ اے موجے، ژٕ کیٛازِ چھَکھ وَدان؟ اللہ اکبر۔ زہراہس ما آسہِ پیوٚمُت یاد زینب کبریٰ سُنٛد کربلا؟ أمۍ آسہِ نا یہِ کوٗر ڈالہٕ بَتھِ رٔٹمٕژ؟ کورے متے وَتہٕ لٔجے زہرا قۄربان۔ ژےٚ تہِ ہا یی اَکہِ دۄہ خیمہ نار دِنہٕ۔ ژٕ تہِ ہا آسکھ تَتھ نارَس منٛز گاہے دٔچھُن کران، گاہے کھووُر کران۔ زہرا اَکہِ طرفہٕ وَدان، زینب کبریٰ بیٚیہِ طرفہٕ وَدان۔ امام حسینیو دوستو، دَپان ییٚلہِ جناب زہراہس نظر پیٚیہِ، علی مرتضیٰ ہس آیہِ ریسوان کرنہٕ۔ دوان دوان گٔے جناب زہرا، علی مرتضیٰ ہس کٔرٕن صحنس منٛز تھپھ۔ اے ظُلمٕکۍ وۄستادا، اے بہٕ نا دِمے نہٕ علی مرتضیٰ ہس اور نیرنہٕ، بہٕ نا دِمے نہٕ اور نیرنہٕ۔ دَپان زہرا چھَنہٕ تھپھٕے ترٛاوان۔ أمِس بدبختس اوس غلام سۭتۍ۔ أمۍ سٕے غلامس ہیوٚتُن تٲزیان، دوٚپنس، "ترٛٹھ ژٕ تہِ تٲزیانہٕ یوٗرۍ۔" اَمے تٲزیان سۭتۍ لویُن فاطمہ زہراہس۔ فاطمہ زہرا ترٛٲے دستہِ مُبارک یَلہٕ۔ دَپان نظر کٔرٕن کَس پٮ۪ٹھ، کَرے علی مرتضیٰ ہس آلو۔ تَس ژھٕنان ریسوان کٔرِتھ۔ کَرے حسنینن، تِم ٲسۍ 6 وُہٕرۍ 7 وُہٕرۍ معصوم بچہٕ۔ تُہۍ کٔرِو اندازٕ اَتہِ کیُتھ ماتم آسہِ ہے۔ دپان نظر کٔرٕن قبرِ مبارک بابنہِ کُن۔ یُتھُے بابنہِ قبرِ مبارکس کُن نظر کٔرٕن، دوٚپنس، بابا، لٔگیا زہرا قربان۔ اے بابا، وٕچھان چھُکھا چانیو اُمتیو کیٛاہ کوٚرُکھ؟ اے بابا، وٕنہِ ہا گٔے 7 دۄہ ییٚمہِ دُنیا درٛامٕتِس۔ اے ژٕے پرٛٮ۪تھ دۄہ اوسُکھ یِوان دروازس پٮ۪ٹھ۔ اے بابا، وٕچھان چھُکھا دروازس اَتھِ تھاونہٕ آو۔ اے اَڑٕ تہٕ دروازٕ لویا پہلوے مبارکس۔ اے بابا، وٕچھان چھُکھا تازیانہٕ کِتھ پٲٹھۍ لویا۔ سلمان رضوان اللہ تعالیٰ فرماوان، دپان، مےٚ وُچھ پیغمبر سٕنٛز قبر تھوٚد تھوٚد وۄتھان۔ بہٕ گوس دوان دوان امیر المومنینس۔ مےٚ ٲس، یا امیر المومنین، فاطمہ زہران کوٚر بابس آلو، بابٕنۍ قبر چھِ تھوٚد تھوٚد وۄتھان۔ دوٚپُن، جلدی گژھ سلمان، فاطمہ زہراہس دپ، امیر المومنین چھِ دپان، یہِ نہٕ بد دعا کرکھ، یہِ نہٕ بد دعا کرکھ، یہِ چھے بابٕنۍ اُمت۔ مگر زہرا ووٚنمَے جان، ژےٚ کیٛاہ جواب ووٚنُتھ سلمانس؟ آغن کوٚرما امر، ولا بہٕ نہ کرٕ نہٕ بد دعا، ولا بہٕ کرٕ صبرٕے۔ زہرا لٔگی تتھ صبرس میٲنۍ جوٲنی فدا، لوٚگی میون باب فدا تتھ صبرس۔ وَلہٕ وٕچھے نا زینبے کبریٰ ہس تہِ پیٚیہِ نا یُتھُے صبرا کرُن۔ کیُتھ صبرا پیوٚو کرُن؟ ییٚلہِ زینبے کبریٰ یزید سٕنٛدِس دربارس منٛز آیہِ استاد کرنہٕ، زہرا سُنٛد لول گُل حسین سُنٛد سر چھُ تشتہِ پٮ۪ٹھ۔ اتھ چھُ ملعون یزید علیہ اللعنہ والعذاب تمہِ لورِ سۭتۍ دندانہِ مبارکس سۭتۍ بے ادبی کران۔ زینب گٔیہِ لاچارٕ۔ ہے یزیدا، ہے ژٕ چھُکھا میٲنِس حسین سٕنٛدِس سرِ مبارکس سۭتۍ بے ادبی کران؟ ہے یہِ چھُ پروردش جناب فاطمہ زہرا۔ ہے ژٕ چھُکھا یژھان بہٕ کرے بد دعا؟ زینبن کوٚر یہِ لفظ، بہٕ کرے بد دعا۔ بعضے تٲریخ لیکھان، یہِ سر ووٚتھ تھوٚد، یہِ سر گوٚو دوان دوان زینبس کۄچھِ منٛز، زینبا، اے بہٕ چھُسے حسین، اے یہِ نے بد دعا کرکھ، اے یہِ نے بد دعا کرکھ، یہِ گوٚو دوان۔ زینبا، یہِ نے بد دعا کرکھ، اے بٔڑ بابٕنۍ اُمت ہے گژھم تمام۔ زینبا لٔج یا میٲنۍ جوٲنی فدا تتھ صبرس۔ ماجہِ ہٕنٛدۍ پٲٹھۍ کوٚرتھ امامتس اقرار، اللہ اکبر۔ ماجہِ ہٕنٛدۍ پٲٹھۍ کوٚرتھ امامتُک عزت تہٕ مقام تھوٚوُتھ سربلند۔ دپان أتھۍ پٮ۪ٹھ کوٚر نہٕ یزیدن ملعوٗنن تمام۔ دپان امہِ پتہٕ چھُ شراب چٮ۪وان۔ أتھۍ منٛز گوٚو مس شُمرا، من ہٰذہ البنات لعلی، تلا مےٚ وَن علی مرتضیٰ سٕنٛز کورِ کم گٔیہِ؟ دپان آیہِ جناب زینب نٮ۪بر کڑنہٕ۔ دپان اتٮ۪تھ اوس آمُت خاص، اتٮ۪تھ ٲس یِہوٚے فضہ، ییٚمۍ زن جناب زہراہس یہِ اَڑٕ دوٚد دروازٕ لاینہٕ پتہٕ سر روٚٹ کۄچھِ منٛز۔ دپان یِہوٚے فضہ چھِ اتھ دربارس منٛز۔ أمِس چھَنہ پتہ زینب کس چھِ ونان۔ دپان یہِ روٗز جناب زینبس بُتھِ۔ شُمرا، فضہ، ژےٚ دوٚپُے نا یوکُن ہٹ۔ یزیدس چھِ کرنہِ زینبے کبریٰ سۭتۍ کتھٕ۔ دوٚپنس، بدبختا یزید، کٔرِن کتھٕ، مگر زینبس نہ چھَم نہٕ سر ژادر۔ ہے زینبس ہا چھُ پرون لباس لٲگِتھ۔ ہے ییٚتٮ۪تھ ہا چھُ آمُت خاص۔ ہے أمِس نہ اوسُم نہٕ آفتاب تہِ محرم۔ کم سے کم روزس بہٕ بُتھِ۔ دوٚپنس، اَمے باپتھ تُج نا مےٚ زینب تھوٚد۔ أمِس گژھِ آمُت خاص وَسُن۔ دپان مگر فضن دوٚپُس، بہٕ نہ روز ژلہٕ نہٕ اوکُن۔ دپان أمِس ملعوٗنس تہِ اوس تٲزیان اَتھس کٮ۪تھ۔ اَمے تٲزیان سۭتۍ لویُن جناب فضس۔ ٲخٕر گٔے نا فضہ تہِ لاچار۔ وۄنۍ کیٛاہ کرِ جناب فضہ؟ أمِس پیٚیہِ نظر، اتھ یزید سٕنٛدِس دربارس منٛز ٲسۍ افریقہٕکۍ کینٛہہ غلام۔ دپان یِمن غلامن کُن کٔرٕن نظرا۔ ہے افریقہٕکیو غلامو، ہے بہٕ چھَس نا تُہنٛدے شہرٕچ کوٗر؟ ہے تۄہہِ چھُو نا غٲرت گژھان؟ ہے تُہنٛزِ شہرچہِ کورِ آسہٕ نا نامحرم لایان؟ ہے تُہۍ ٲسِو تماشہٕ وٕچھان۔ دپان یُتھُے افریقہٕکیو غلامو بوٗز، ہے یہِ چھےٚ سانہِ شہرٕچ کوٗر فضہ، دپان یِمو کَجہِ شمشیرٕ غلافو منٛز۔ یزیدس گٔے أنٛدۍ أنٛدۍ۔ ہو یزیدا، ہے ژٕ چھُکھا سٲنِس غٲرتس چیلنج کران؟ ہے ژٕ چھُکھا سانہِ شہرچہِ کورِ نامحرمس اَتھِ لایناوان؟ شُمرس دپ، جلدی رٹھ تٲزیانہٕ پتھ، نتہٕ کروے سورُے ایوان خوٗنس منٛز تبدیٖل۔ مگر دپان جناب زینب کبریٰ چھنہٕ یہِ سورُے حال وٕچھان۔ دپان جناب زینب کبریٰ ہس آسہِ پیوٚمُت یاد، ہے ییٚلہِ ماجہِ مُصیٖبت آیو، ہے تٔمۍ کریو نہ تمہِ ساتہٕ بابسٕے آلو۔ دپان جناب زینبن وٕچھ نا یہِ حال۔ یزیدن دوٚپ شُمرس، دوٚپنس، شُمرا، ہے رٹہٕ تٲزیانہٕ پتھ، ما لاے جناب فضس۔ دپان جناب زینبن کوٚر رویہِ مبارک مدیٖنہٕ کُن۔ صدا دیُتُن، ہے بٔڈِ بابا، ہے لٔجیا زینب قربان بٔڈِ بابا۔ ہے ژٕ چھُکھا وٕچھان؟ ہے سانٮ۪ن کنیٖزن ہا درٛاے وٲرِث۔ ہے مگر چانہِ کورِ زینبس نہ کٕہٕنۍ حمایت کران۔